ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أما بعد. قال الله تعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أحل لكم ليلة الصيام الرفث إلى نسائكم، هن لباس لكم وأنتم لباس لهن. وقال: ولا تباشروهن وأنتم عاكفون في المساجد، تلك حدود الله فلا تقربوها. صدق الله العظيم. وقال في آية أخرى: وعهدنا إلى إبراهيم وإسماعيل أن طهرا بيتي للطائفين والعاكفين والركع السجود. وقال رسول الله صلى الله تعالى عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، ومن قام في رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، ومن قام في ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. وعن عائشة رضي الله تعالى عنها أنها قالت: كان رسول الله صلى الله عليه وسلم يجتهد في العشر الأواخر من رمضان ما لا يجتهد في غيره. وفي روايتها: كان يعتكف رسول الله صلى الله عليه وسلم في العشر الأواخر من رمضان حتى توفاه الله تعالى، ثم اعتكف أزواجه، أو كما قالت رضي الله تعالى عنها. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات. ربنا تقبل منا إنك أنت السميع العليم. عزیز بزرگو اور عزیز نوجوان ساتھیو، بارہا گوٚو دیٖن کِس نسبتس پٮ۪ٹھ یتھ بستی اندر مختلف مسجدِ پاکن اندر تۄہہِ سۭتۍ ملاقات۔ اللہ پاک بنٲیِن یہِ ملاقات سانہِ خٲطرٕ ہدایت اور سانہِ دُنیٲوی اور اُخروی کامیٲبی تہٕ کامرٲنی ہُنٛد بہتریٖن ذٔریعہٕ۔ ماہ مبارک لوٚگ وۄنۍ چوٗنٛکہِ رۄخصت تہِ گژھنہِ۔ حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلمو کوٚر بیان، بدنصیب چھُ سُہ انسان ییٚمِس ماہ مبارک مہمان بٔنِتھ آو، مگر أمۍ مُسلمانن کٔر نہٕ اتھ ماہ مبارکس صحیح طریٖقس منٛز میزبٲنی۔ عرض کوٚر صحابہ کرامو، نہ حض، کیٛاہ وجہ چھُ، تُہۍ فرمٲیِو۔ فرمووُکھ، ترٛےٚ انسان چھِ بدنصیب، یِمن پٮ۪ٹھ رحمتہٕ کٮ۪ن فرشتن ہٕنٛز تہِ چھِ لعنت آسان اور رحمتُک پیغمبر چھُ تتھ لعنتس پٮ۪ٹھ پانہٕ تہِ مطمئن کہِ یِمن گژھِ لعنتھٕے وسٕنۍ۔ تِمو منٛز کوٚرُکھ اکھ سُہ بدنصیب بیان، من أدرك رمضان، ییٚمِس ماہ مبارک برونٛٹھ کُن آو اور پننِس پانس تٔجِس نہٕ مغفرت کرناوٕنۍ۔ یہِ ماہِ مبارک چھُ یا تہٕ 29 دۄہ آسان یا تہٕ 30 دۄہ، نہ آسہِ 29 کم، نہ آسہِ 30 زیادٕ۔ اور اللہ پاکن بنوو یہِ رٮ۪تُک رٮ۪تھ سراپا خٲر تہٕ رحمت پوٗرٕ انسٲنیت کہِ خٲطرٕ۔ مسلمان نہٕ کینٛہہ، بلکہِ پوٗرٕ انسٲنیت کہِ خٲطرٕ آو یہِ سراپا رحمت بناونہٕ۔ البتہ ییٚلہِ پتہٕ مسلمانن ہٕنٛز کتھ آیہِ کرنہٕ، اللہ پاکن بنوو یہِ خاص رحمت گۄڈٕنِکۍ 10 دۄہ اہلیانِ ایمانن خٲطرٕ، مٔنٛزِم دۄہ آے باعث مغفرت بناونہٕ اور ٲخری دۄہ آے تِم بناونہٕ کہِ ییٚمہِ سۭتۍ اکھ انسان پنُن پان عملاً جنتی بنایہِ، یعنی کہِ جہنمُک نار تہِ یی نہٕ أمِس قریب۔ تِمے 10 دۄہ چھِ یِنہٕ وٲلۍ۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا چھِ بیان کران، اذا دخل شہر رمضان، میانہِ زندگی اندر ییٚلہِ تہِ مےٚ وُچھ ماہِ مبارک تشریف انان، کیونکہ رسول رحمت علیہ الصلوۃ والسلامن سۭتۍ چھِ نکاح سپدان حضرت عائشہ رضی اللہ تعالیٰ عنہان تیٚلہِ، ییٚلہِ حضوٗرن ہٕنٛز عمر مبارک 50 ؤری ٲس۔ اور امہِ پتہٕ چھِ 10 ؤری نہٕ کینٛہہ، بلکہِ 13 ؤری پیغمبر صٲب حیات روزان، تہٕ تمہِ پتہٕ چھُ ییٚمہِ دُنیا وصال سپدان اور نِوان چھِ تشریف رسول رحمت جنتس اندر۔ 13 ؤری یِم حضرت عائشہ رضی اللہ تعالیٰ عنہا پیغمبر صٲبن سۭتۍ گُزاران چھِ، تتھ منٛز کڑو گۄڈٕنِکۍ 3 ؤری، تِم چھِ مکہ شریفٕکۍ۔ مکہ شریفس منٛز اوس نہٕ روزن ہُنٛد حُکم۔ ییٚلہِ مدینہ پاک وٲتۍ، مدینہ پاکس منٛز یُس دوٚیِم ؤری اوس ہجرتُک، امہِ ؤری آو روزن ہُنٛد حُکم اور امے ؤری آو اعتکافُک حُکم، امے ؤری آو تراویح ہُنٛد حُکم۔ حضرت اماں چھِ بیان کران، 9 ؤری گُزٲرۍ مےٚ رسول رحمت علیہ الصلوۃ والسلام سۭتۍ ماہِ مبارک۔ اور عجیب و غریب معاملہٕ وُچھ مےٚ حضوٗرن ہُنٛد۔ ییٚلہِ ماہِ مبارک شروع پٮ۪ٹھٕے اوس واتان، پیغمبر علیہ الصلوۃ والسلام کیٛاہ ٲسۍ کران؟ شد مئزرہ۔ پیغمبر صٲب ٲسۍ ہوٚل گنٛڈان عبادت خٲطرٕ۔ حالانکہ اہل سنتُک عقیدٕ چھُ، سانٮ۪ن اکابرینن ہُنٛد عقیدٕ چھُ، پیغمبر صٲبن ہُنٛد بچپن چھُ گۄناہو نِش پاک تہٕ صاف۔ پیغمبر صٲبن ہٕنٛز جوٲنی چھُ گۄناہو نِش پاک تہٕ صاف۔ ییٚلہِ بُزرگ دور آو، رسول رحمت علیہ الصلوۃ والسلامن ہُنٛد بُجر چھُ گۄناہو نِش پاک تہٕ صاف۔ لیکن اکھ انسان گۄناہو نِش پاک، أسۍ چھِ عمل کران کہِ اسہِ میلہِ جنت۔ پیغمبر چھِنہٕ عمل ییٚمہِ موٗجوٗب کران کہِ تِمن میلہِ جنت۔ پیغمبرن چھُ جنت انتظار آسان کران۔ أسۍ چھِ جنتس ژھانڈان، مگر جنت چھُ کٕمن آسان ژھانڈان؟ پیغمبرس۔ پیغمبر چھُنہٕ عمل کران جنت حٲصِل گژھنہٕ خٲطرٕ کینٛہہ۔ پیغمبر چھُ عمل کران شُکرانہ ادا کرنہٕ خٲطرٕ۔ اسہِ چھِ عبادت کرٕنۍ اللہ تعالیٰ سُنٛد حُکم زٲنِتھ۔ اور بُتھِ چھُ اللہ تعالیٰ سٕنٛز رضا ژھانڈٕنۍ، تَمہِ پتہٕ چھُ جنت ژھانڈُن۔ یِم چیٖز حٲصِل کرنہٕ خٲطرٕ چھِ أسۍ عمل کران، مگر نبیَس چھُنہٕ یِمن چیٖزن ہُنٛد ضروٗرت، کیازِ کہِ نبیَس چھُ اللہ تعالیٰ سٕنٛز رضا گۄڈَے حٲصِل آسان، تیٚلے چھُ سُہ نبی بنان۔ اللہ تعالیٰ سٕنٛدِس خزانس منٛز چھُ ساروی کھۄتہٕ بہتریٖن نعمت، لا شریٖک محنت، یہِ ہسا نعمت محمد عربی علیہ الصلوۃ۔ ہر نعمتس چھُ مثال، مگر رسول رحمت علیہ الصلوۃ والسلامن ہٕنٛز مثال چھنہٕ دوٚیِم موٗجوٗد۔ اگر آسہِ ہاو، تیٚلہِ ما آسہِ ہاکھ سۄے نعمت دُبارٕ سوٗزمٕژ، مگر آیہِ نہٕ سۄ نعمت سوزنہٕ۔ اَمیُک مطلب، رۄب سٕنٛدِس خزانس منٛز چھُ ساروی کھۄتہٕ کٲمِل تہٕ اکمل نعمت محمد عربی علیہ الصلوۃ۔ ییٚمِس پیغمبرس قرآن چھُ بیان کران، تُہُنٛد پٔتِم، أزیُک تہٕ بُتھِم دۄہ چھُ سورُے سراپا خٲر، بلکہِ تُہُنٛد وجوٗدِ اقدس چھُ پوٗرٕ عالمہٕ خٲطرٕ باعثِ ہدایت۔ تیٚلہِ گوٚو سوال پٲدٕ، ییٚلہِ ماہِ مبارک تشریف اوس انان، یہِ عبادتٕچ مشقت کیازِ ٲس؟ سنن الکبریٰ یا شعب الایمان امام بیہقی رحمۃ اللہ علیہ چھُ زٕ حدیث پاک انان۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا چھِ بیان کران، ییٚلہِ ماہِ مبارک تشریف اوس انان، وابتہل فی الدعاء، پیغمبر صٲبن ہُنٛد دعا اوس، تتھ اندر ٲس تبدیلی یِوان۔ یوٗتاہ ٲسۍ بکثرت دعا کران، واشفق منہ، نبی پاک علیہ الصلوۃ والسلامن ہُنٛد چہرے نازنین، اتھ اوس رنگ گژھان زرد۔ یُس سُہ زردیرُک رنگ چھُ، أسۍ تہِ چھِ گرن اندر ییٚمہِ ساتہٕ أسۍ تعزیت واتان، سانہِ زنہِ چھُ تعزیتس منٛز کیٛاہ متھان ڈیکن؟ یِہے لیٚدٕر۔ یہِ چھُ غمٕچ علامت آسان، یہِ چھِ فکرِ ہٕنٛز علامت آسان، یہِ چھُ کٔمۍ تام مُصیبتٕچ علامت آسان۔ نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدِ مبارک زندگی منٛز ییٚلہِ تہِ ماہِ مبارک اوس آسان، ودان ٲسۍ یوٗتاہ زار و قطار ربس برونٛٹھ کنہِ۔ صحابہ چھِ بیان کران، عام حالاتن اندر ٲسۍ پیغمبر صٲبن ہُنٛد چہرے اقدس وۄزُل گژھان، لیکن ییٚلہِ ماہِ مبارک اوس اژان، غم، فکر، تڑپ ٲس ییٖژاہ زیادٕ کہِ حضوٗرن ہُنٛد چہرے اقدسس اوس زردیر پھیران۔ یوٗتاہ غم اوس پیغمبر صٲبن لاحق گژھان کتھ منٛز؟ ماہِ مبارکس اندر۔ اما چھُ بیان کران، ولما دخل رمضان کثرت صلاة رسول اللہ، ییٚلہِ ماہِ مبارک اژان اوس، نمازن ہٕنٛز گنتی ٲس بڑان۔ باقین رٮ۪تن اگر یٔژ رکٲژ ٲسۍ نفل پران، مگر ماہِ مبارکس اندر ٲس اکھ عمل ٲس یہِ گژھان۔ بیٚیہِ کیٛاہ اوس گژھان؟ دعا تہِ ٲسۍ بکثرت کران اور دُعہُک معیار تہِ اوس واریاہ زیادٕ۔ ولم یأت علی فراشہ حتی ینسلخ، عبادت ٲسۍ ییٖژاہ زیادٕ کران کہِ پوٗرٕ رٮ۪تس ٲسۍ نہٕ بسترِ نبوتس پٮ۪ٹھ تشریف نِوان۔ اور زیادٕ کھۄتہٕ زیادٕ یِم ٲخری 10 دۄہ ٲسۍ، اما چھُ بیان کران، یجتہد فی العشر الاواخر ما لا یجتہد فی غیرہ۔ گۄڈٕنِکٮ۪ن 20 دۄہن ٲس عبادت گژھان بکثرت، مگر یِم ٲخری 10 دۄہ ٲسۍ، تتھ منٛز ٲس ییٖژاہ زیادٕ عبادت گژھان کہِ پوٗرٕ ؤریَس تہِ ٲس نہٕ تِژھ عبادت گژھان۔ ییٚلہِ نہٕ پیغمبر آو، أسۍ کرو روضے رسولس پٮ۪ٹھ گژھو حٲضِر، أسۍ کرو عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، نہ اوسوٕ بچپنس منٛز کانٛہہ غلطی، نہ جوٲنی منٛز، نہ بُجرس منٛز، تُہۍ کٔمۍ چیٖزن کٔرِوٕ یوٗتاہ مجبوٗر پنُن پان ستاوُن؟ اما چھُ بیان کران کہِ نفل ٲسۍ یوٗتاہ پران، حتی یتورم قدماہ، پایے نبوتن اوس ورم کھسان۔ نہ حض، نہ چھو کانٛہہ لغزش، نہ چھو کانٛہہ کمی، نہ چھو کانٛہہ کوتٲہی، جسم تہِ کٲمل، روح تہِ کٲمل، عبادات تہِ کٲمل، اعمال تہِ کٲمل، اخلاق تہِ کٲمل، کردار تہِ کٲمل، گفتار تہِ کٲمل، معیشت تہِ کٲمل، معاشرت تہِ کٲمل، اندروٗنی زندگی کٲمل، بیرونی زندگی کٲمل، غٲرن سۭتۍ کٲمل، پننٮ۪ن سۭتۍ کٲمل، انسانن سۭتۍ کٲمل، جانورن سۭتۍ کٲمل۔ ییٚلہِ تُہۍ سراپا کٲملٕے کٲمل چھُو، یہِ عبادت کیازِ ییٖژاہ زیادٕ؟ یہِ مشقت کیازِ ییٖژاہ زیادٕ؟ حضرت عائشہ رضی اللہ تعالیٰ عنہا چھُ بیان کران، مےٚ اوس بڑٕ رحم یِوان دِلس منٛز، کیازِ کہِ مےٚ اوس حضوٗرن سۭتۍ دۄیو قٕسمو رشتہٕ۔ اکہِ اعتبار ٲسِم پیغمبر، بیٚیہِ طرفہٕ ٲسِم شوہرِ نازنیٖن۔ ییٚلہِ بہٕ تِہنٛز مشقت بٔری عبادت ٲسٕس وٕچھان، مےٚ اوس رحم یِوان کہِ حضوٗر کیازِ ستاوان پننِس پانس۔ مےٚ کوٚر عرض، یا رسول اللہ، نہ حض، کیازِ پننِس پانس دِیِو تھوڑا آرام۔ حضوٗرو فرمو، افلا اکون عبدا شکورا، کیٛاہ بہٕ بنہٕ نہ پننِس پروردگار سُنٛد شُکر گُزار بندٕ؟ یہِ کُس چھُ بیان کران؟ کیٛاہ بہٕ بنہٕ نہ پننِس رۄب سُنٛد؟ نہ حض، زندگی منٛز آسہِ نہٕ گۄناہ برونٛٹھ کُن آمُت، چِجایہِ کہِ گۄناہ آسٮ۪کھ کوٚرمُت۔ یہِ گوٚو نبی، ییٚمِس جنت انتظارس۔ یہِ اُمت کتھ حالس منٛز چھُ؟ سانٮ۪ن 24 گنٹن چھِ گنٹہٕ جورے عبادتو سۭتۍ گُزران، باقٕے چھِ سٲری گۄناہن تہٕ نافرمٲنی منٛز۔ أمِس انسانس یہِ روومُت چھُ، أمِس کۭژاہ ٲس ژھانٛڈنٕچ کوٗشش کرٕنۍ؟ أمِس دِژے پروردگارن ماہِ رمضانس دۄہس فاقہٕ، راتس دِژینس تراویح۔ ییٚتہِ چھِ سٲنۍ تراویح سۄے قبوٗل، یۄس کیٛاہ گژھِ؟ جلدی۔ پیغمبر صٲب ییٚلہِ تراویح پران ٲسۍ، رٲژ ہٕنٛدۍ ترٛےٚ حصہٕ ٲسۍ مۄکلان، تراویح ٲس نہٕ ختم گژھان۔ ہتہٕ حض تۄہہِ نَے کانٛہہ گۄنہٕے تہٕ تراویح کیٛازِ ییٖژاہ زیٖٹھ؟ افلا اکون عبدا شکورا، کیٛاہ بہٕ کرٕ نا پننِس رۄب سُنٛد شُکر ادا؟ ییٚلہِ مےٚ پننٮ۪ن گۄناہن پٮ۪ٹھ نظر چھِ، تیٚلہِ گژھِ نہٕ میٲنۍ تراویح جلدی آسٕنۍ، تیٚلہِ گژھِ نہٕ میانٮ۪ن روزن منٛز خیانت آسٕنۍ کینٛہہ، تلاوتس منٛز گژھِ نہٕ خیانت آسٕنۍ کینٛہہ، میٲنِس عبادتس منٛز گژھِ نہٕ مٕکریر آسُن کینٛہہ، کیازِ کہِ مےٚ اندر چھُ گۄناہ موٗجوٗد۔ میٲنۍ عبادت چھِ تاکہِ گۄناہ گژھن ختم، رۄب سٕنٛز رضا گژھِ نصیٖب۔ نبی سٕنٛز عبادت چھِ، رضا چھُ گۄڈے حٲصِل۔ تیٚلہِ کیٛاہ چھُ؟ جنتس چھُ بیٚیہِ تہِ پوچھر کرُن حضوٗرن ہٕنٛدِ عبادتہٕ ذٔریعہٕ۔ دوستو، یِہوٚے چھُ سون نظریہ، مسلہٕ چھُ یِہوٚے چیٖز۔ یہِ رسول رحمت علیہ الصلوۃ والسلام دیُت، تی رٔٹِو۔ یوٗتاہ دیُتُکھ، تیُتُے رٔٹِو۔ ییٚمہِ ساتہٕ دیُتُکھ، تَمے ساتہٕ رٔٹِو۔ یپٲرۍ دیُتُکھ، تپٲرۍ رٔٹِو۔ ییٚلہِ دیُتُکھ، تیٚلے رٔٹِو۔ اور یِتھ کٲٹھۍ دِتُکھ تہٕ تِتھَے کٲٹھۍ رٔٹِو۔ یہِ چھِ شریعت۔ یہِ نہٕ کینٛہہ، نہ حض، یہِ اَسہِ تَگہِ۔ ییٚلہِ أسۍ عبادتس منٛز وَنو، نہ حض، یہِ مےٚ تَگہِ، تیٚلہِ روزِ نہٕ وۄنۍ یہِ عبادت۔ یہِ روٗز تیٚلہِ علاقٲیی اکھ رِواج اکھ۔ ہُتہِ چھِ یِتھ کٲٹھۍ کران، ییٚتہِ کرو أسۍ یِتھ کٲٹھۍ۔ اگر دین کا معاملہ ہے، تیٚلہِ چھُ اَسہِ پُشراوُن کُمن؟ رسول رحمتن، اور یہِ تِمو دیُت، ہمیں ویسا ہی کرنا ہے۔ چاہے تراویح ہٕنٛز کتھ ٲسِن، چاہے روزٕ درنٕچ کتھ ٲسِن، پگاہ سُہ اعتکاف درنُک مسلہٕ ٲسِن۔ تو اما عائشہ رضی اللہ تعالیٰ عنہا چھُ بیان کران، ہر دۄہ اوس بٕتھمِس دۄہس انتظار کران۔ ماہِ رمضانُک گۄڈٕنیُک دۄہ یُس مےٚ حضوٗرن ہُنٛد وُچھ، دوٚیِم دۄہ اوس اتھ مُقٲبِل بالکل الگ آسان، ترٛیٚیِم اوس گۄڈٕنِکٮ۪ن مُقٲبِل الگ آسان۔ گۄڈٕنِکۍ 10 دۄہ تِم ٲسۍ انتظارس بٕتھمٮ۪ن 10 دۄہن، ییٚلہِ بٕتھِم 10 دۄہ ٲسۍ تِم ٲسۍ دپان پٔتمٮ۪ن 10 دۄہن گوٚو نہٕ یہِ کینٛہہ، یہِ یِمن منٛز گوٚو۔ ییٚلہِ لاسٹٕکۍ 10 دۄہ ٲسۍ یِوان، تتھ منٛز ٲس عبادتٕچ حد گژھان۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا چھُ بیان کران، یُتھُے مےٚ گۄڈٕنیُک ؤری گُزور حضوٗرن سۭتۍ ماہِ رمضان، گۄڈٕنِکۍ ؤری کوٚر اعتکاف نبی پاک علیہ الصلوۃ والسلام ماہِ رمضان کِس رٮ۪تہٕ کِس رٮ۪تس 30 دۄہن، چاہے پتہٕ 30 دۄہ یا 29، پوٗرٕ رٮ۪تس کوٚرُکھ اعتکاف۔ صحابہ کرام چھِ بیان کران، "واعتکفنا معه"، أسۍ تہِ روٗدۍ اعتکافس منٛز کٕمن سۭتۍ؟ یہِ اعتکاف کیازِ یِوان کرنہٕ؟ اعتکافس چھُ واریاہ مقصد، تِمو منٛز چھُ اکھ مقصد کہِ تُہۍ ژھٲنٛڈِو شبِ قدر۔ تُہۍ ژھٲنٛڈِو شبِ قدر۔ شبِ قدرِ مُتعلق اوس گۄڈٕنیُک قانوٗن یی، شبِ قدر ہیٚکہِ ؤری کِس کُنہِ تہِ دۄہس منٛز یِتھ۔ ماہِ رمضانٕے ہوت نہٕ کینٛہہ، بلکہِ یہِ ہیٚکہِ ؤری کِس کُنہِ تہِ دۄہس منٛز یِتھ۔ ییٚلہِ قرآن پاکن بیان کوٚر، "انا انزلناہ فی لیلۃ القدر وما ادراک ما لیلۃ القدر، لیلۃ القدر خیر من الف شہر"۔ ساسو رٮ۪تو کھۄتہٕ زیادٕ فضیلت چھِ کتھ؟ یہِ آو وننہٕ، گۄڈٕنیُک نظریہ اوس یہِ کہِ شبِ قدر ہیٚکہِ ؤری کِس کُنہِ تہِ دۄہس منٛز یِتھ۔ تۄہہِ چھُوا وٕچھمٕتۍ گاڈٕ رٹن وٲلۍ؟ گاڈٕ رٹان، یورٕ چھِ گاڈٕ رٹان۔ ہاں، یُتھُے گاڈٕ رٹن وول گاڈٕ رٹان چھُ، اتھ منٛز چھِ یِم زٕ نفر آسان۔ اکھ چھُ زال تراوان، یہِ چھُ وسان اتھ کۄلہِ برابر 3 کِلوٗمیٖٹرن۔ یہِ چھُنہٕ أکِس جایہِ رُکان، ییٚتھٮ۪ن میلیو نہٕ، ہوٚتھٮ۪ن میلیو، ہوٚتھٮ۪ن میلیو نہٕ، ہوٚتھٮ۪ن میلیو۔ بیٚیِس گاڈٕ رٹن وٲلِس آو وننہٕ، ہو گاڈٕ وگُر چھُ فلٲنۍ جایہِ۔ سُہ چھُ 10 گھنٹہٕ تٔتھی رُکان، سُہ چھُنہٕ دٔچھُن کھووُر نیران، مگر ہُمۍ پھنٛدٕ بازن چھُ آسان أمِس پھنٛد ووٚنمُت۔ تٔمۍ چھُ آسان کیٛاہ أمِس ووٚنمُت؟ تٔمۍ چھُ آسان أمِس پھنٛد ووٚنمُت۔ تٔمۍ دیُت أمِس دھوکہٕ کہِ گاڈٕ چھِ فلٲنۍ جایہِ، یہِ چھُ أتھی بیٚہوان، یہِ چھُنہٕ اَمہِ نٮ۪بر نیران۔ ہُہ چھُنہٕ أکسٕے جایہِ نیران، بیٚہوان، سُہ چھُ نیران۔ اگر نہٕ ییٚتھٮ۪ن میلہِ تہٕ ہوٚتھٮ۪ن، ییٚتھٮ۪ن میلہِ نہٕ۔ ہُہ ییٚمہِ ساتہٕ شام افطار ووت، ہُہ چھُ خٲلۍ زال یِوان، ہُمِس چھِ گاڈٕ ترٛکھٕ میلان۔ اگر شبِ قدرِ مُتعلق یِہوٚے تصوُر گۄڈٕنِکے دۄہ روزِ، یا چھُ فلٲنۍ ڈیٹس پٮ۪ٹھ، لُکھ آسن ؤریَس آسن گۄناہ کران، اَمہِ دۄہ آسن عبادت کران۔ شریعتن دوٚپ، نہ، اَسہِ چھَنہٕ یہِ عبادت ضروٗرت، بہٕ تھاوہو تۄہہِ یہِ دۄہ کھٔٹِتھ، تاکہِ تُہۍ کٔرِو ہر دۄہ یہِ ژھانٛڈنٕچ کوٗشِش، یِتھ کٲٹھۍ ہُہ گاڈٕ ژھانٛڈن وول ہر جایہِ کوٗشِش کران، ییٚتھی ما آسہِ تہٕ ہوٚتھی، ہوٚتھی ما آسہِ تہٕ۔ یہِ اُستاد کیٛازِ چھُنہٕ طالبہِ علمس ونان، ژےٚ یی ہُہ سوال تہٕ یہِ سوال، تاکہِ یہِ کرِ تمام ورقن کرِ ورق گردٲنی۔ اگر بہٕ أمِس ونہٕ فلٲنۍ، أمِس گژھن یِم سوال ٹھیٖک، مگر بٕتھِ ہیٚکہِ نہٕ یہِ قومس فٲیدٕ واتنٲیِتھ۔ أمِس روزِ یِمنٕے ژورن جوابن پٮ۪ٹھ نظر، مگر قومٕکۍ مسٲیِل چھِ ہتن جوابن منٛز، ہتن پیجن منٛز چھِ تِہنٛدۍ مسٲیِل۔ لہذا ییٚلہِ أمِس بہٕ ونہٕ، کانٛہہ تہِ سوال ہیٚکہِ یِتھ، یہِ ژھانٛڈِ پوٗرٕ کِتابہِ، یہِ کرِ پوٗرٕ کِتابہِ محنت۔ تو قرآنِ پاک گۄڈٕنیُک نظریہ اوس یہِ چیٖز کہِ شبِ قدر ہیٚکہِ کُنہِ ساتہٕ تہِ یِتھ۔ لہذا تُہۍ مہ پرٛٲرِو فلٲنۍ ڈیٹس، لہذا پوٗرٕ ؤریَس تھٲیِو تُہۍ عبادت جٲری۔ اللہ پاکن کوٚر اُمتس پٮ۪ٹھ رحم، دوٚپُن، یہِ گٔے مشقت، خبر یِمن ما گژھِ پریشٲنی، ہارٹ ما بیٚہن لُکن، اَسہِ چھِ پرٛٮ۪تھ دۄہ پٮ۪وان یِژھٕے محنت کرٕنۍ تہٕ کرو کیٛاہ؟ اَڑٮ۪ن چھُ ٲخرتُک زیادَے غلبہٕ گژھان تہٕ تِمن چھُ دل کا دورہ پڑنا، یہِ تہِ ہیٚکہِ گٔژھِتھ۔ اللہ پاکن دوٚپ، نہ، پوٗرٕ ؤریَس نہٕ، وۄنۍ ژھٲنٛڈِو ماہِ رمضانس۔ مگر رٮ۪تہٕ کِس رٮ۪تس، یہِ حُکم آو رسول رحمت علیہ الصلوۃ والسلام۔ یہِ حُکم آو نہٕ اُمتس، یہِ آو کٕمن؟ اگر اُمت یِہو اتھ چیٖزس مُکلف کرنہٕ، تیٚلہِ آسہِ ہا اُمتس آز قانوٗن رٮ۪تُک رٮ۪تھ درُن۔ أسۍ ہے 10 دۄہن کُنہِ جایہِ ژھانٛڈان تہٕ رٮ۪تھ کتہِ درہاو؟ حضوٗرو دٔرۍ گۄڈٕنِکۍ 10 دۄہ، دوٚپُکھ، اَتہِ یہِ ہسا شبِ قدر آیہِ نہٕ أتھۍ۔ دوٚیِم 10 دۄہ شبِ قدر آیہِ نہٕ۔ پتہٕ فرمو اللہ پاکن کہِ یہِ شبِ قدر ژھانٛڈ ژٕ وۄنۍ ٲخری 10 دۄہن، مگر تِم تہِ کٕمن منٛز؟ طاق رٲژن منٛز۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ رحمتٕچ سۄ حد۔ وۄنۍ آو اُمتس یِہوٚے قانوٗن بناونہٕ۔ وۄنۍ یُس تُہۍ اعتکاف کٔرِو تہٕ ٲخری 10 دۄہ گُزٲرِو، اتھ منٛز چھُو نہٕ تۄہہِ وۄنۍ نِندٕر ترٛاوٕنۍ۔ حضوٗر ٲسۍ نہٕ رٮ۪تہٕ کِس رٮ۪تس شۄنٛگان، مگر کم از کم یِم 10 دۄہ یِم چھِ، رِوایتن منٛز چھُ آمُت، اذا دخل العشر الاواخر ایقظ اہلہ و احیا لیلہ۔ حضوٗر ٲسۍ یِمن 10 دۄہن گرٕ واجنٮ۪ن تہِ بیدار کران، پوٗرٕ راتس ٲسِکھ شب بیدٲری کران اور پانہٕ تہِ ٲسۍ پوٗرٕ راتس کیٛاہ کران؟ أسۍ زن کرو بیٚیہِ تہِ عرض، نہ حض تۄہہِ نے کانٛہہ گۄنہٕے۔ یہِ گوٚو نبوتُک معیار کہِ پیغمبر چھُنہٕ بسترس پٮ۪ٹھ تشریف نِوان، پوٗرٕ راتس چھِ شب بیدٲری گژھان۔ 10 دۄہن۔ کٔژن؟ اسہِ ونیوکھ تُہۍ مہ کٔرِو 10 دۄہن، تُہۍ کٔرِو 21، 23، 25، 27، 29، تُہۍ کٔرِو یِمنٕے شبن۔ مگر اسہِ چھُ پُشرومُت شب کتھ؟ اسہِ پیٚتن کینٛہہ تہِ کرُن، مُلکس ژٔنٛدٕر ہوٚت گٔژھِنۍ یا یوٚت، اسہِ چھِ شبِ قدر کرٕنۍ کر؟ 27مہِ۔ تمہِ دۄہ پتہٕ أسۍ کیٛاہ چھِ کران؟ سۄ چھِ اسہِ گژھان حلوٕ کھیٚیہِ کھیٚیہِ۔ اکھ حلوٕ کھیٚیہِ، بیٚیہِ چھِ 10 مِنٹو بعد اعلان گژھان، وۄنۍ أنۍ فلٲنۍ گرٕ وول یہِ ہسا قہوٕ سموار، فلٲنۍ گرٕ وول۔ أسۍ چھِ یہِ اسہِ کھیوٚن آسان گرِ، سُہ چھِ أسۍ پتہٕ کتہِ کھٮ۪وان؟ امیُک مطلب، یہِ چھُنہٕ شبِ قدر گژھان کینٛہہ، یہِ چھُ شبِ اکل و شراب گژھان، کھٮ۪ن تہٕ چٮ۪نُک شب چھُ یہِ گژھان۔ یہ شب اوس نہٕ کھٮ۪نہٕ خٲطرٕ، یہ وہ پونجی تھی جو ہم نے کبھی کھوئی تھی، اسی کھوئی ہوئی پونجی کو دوبارہ پانا تھا۔ اسہِ یُس ورثۂ نعمت اوس، ورثۂ ایمان و ہدایت اوس، ٲخرتُک تصور یقین اوس، یِم چیٖز ٲسۍ سانیو دِلو منٛز تہٕ سانہِ ظرفہٕ منٛز ختم گٔمٕتۍ۔ یِمے چیٖز ٲسۍ أسۍ ژھانٛڈٕنۍ، مگر اسہِ چھُ کھولمُت کتھ؟ 27مِس۔ لہذا گۄڈٕنِچ کتھ کرہو تۄہہِ بہٕ یی چیٖز عرض، رسول رحمت علیہ الصلوۃ والسلام کوٚر بیان، "تحروا لیلۃ القدر فی الوتر"۔ تُہۍ ژھٲنٛڈِہُن لیلۃ القدر کتھ منٛز؟ طاق رٲژن منٛز۔ یہِ کُہُنٛد حُکم چھُ؟ اگر کٲنٛسہِ انسانن وۄنۍ شبِ قدر 27مِس منٛز ژھٲنٛڈ، أمۍ مون حضوٗرن ہُنٛد نٮ۪صٕب، اور نٮ۪صٕب کیٛاہ، بلکہِ ژوٗرِم حصہٕ مونُن، ترٛےٚ حصہٕ ژھٕنِن ترٛٲیِتھ۔ یہِ ہیٚکہِ نہٕ کٲمِل مومِن ٲسِتھ۔ کٲمِل مومِن چھُ سُہ یُس 21مہِ پٮ۪ٹھٕے کوٗشِش کرِ، 23 یَس، 25 یَس، 27 یَس، 29، تمام شبن اندر کیٛاہ کرِ؟ شبِ بیدٲری۔ کروا انشاءاللہ کوٗشِش؟ سٲری کٔروا انشاءاللہ؟ تیٚلہِ لگِوٕ تۄہہِ مزٕ کہِ اعتکاف کتھ چیٖزس چھِ ونان۔ دوٚیِم چیٖز، یہِ اعتکافُک تصور کیٛاہ چھُ شریعتس منٛز؟ تُہۍ چھِو پنُن گرُک ماحول وٕچھان، خاندرٕ والٮ۪ن پنُن کلہٕ دود، خاندرٕ والٮ۪ن یِمن نہٕ کوٚرمُت تِمن پنُن کلہٕ دود، یِمو خاندر کوٚر شُر نہٕ تِمن بیٛاکھ کلہٕ دود، یِمن زٲے راشن کارڈس تہٕ تِمن بیٛاکھ کلہٕ دود۔ سمجھ چھا یِوان؟ یُس جوینٹ فیملی تہٕ تٔمِس بیٛاکھ کلہٕ دود، یُس الگ درٛاو تہٕ تٔمِس بیٛاکھ کلہٕ دود، ییٚمِس گُپن گُرۍ تہٕ تٔمِس بیٛاکھ کلہٕ دود، ییٚمِس نہٕ تہِ کِہیٖنۍ تہٕ تٔمِس بیٛاکھ کلہٕ دود، ییٚمِس زٔمیٖن زِراعت تٔمِس کلہٕ دود، ییٚمِس نہٕ تہٕ تٔمِس تہِ۔ سٲری چھِ کلہٕ دٲدِس منٛز پھٔسِتھ۔ سٲری چھِ ریس کران کہِ بہٕ پکہٕ ہا برونٛٹھ، ہُمۍ بنوو یوٗتاہ تہٕ بہٕ کرٕ ہا۔ 11 رٮ۪تھ چھِ یِتھَے کٲٹھۍ گُزران، أکِس بیٚیِس سۭتۍ مُقابلہٕ کران کران، آگے بڑھو، آگے بڑھو، آگے بڑھو۔ أمِس اِنسانَس اندر چھِ جانورن ہٕنٛز 100% خصلت آسان آمٕژ۔ یُتھُے کُنہِ جایہِ موٗدمُت جانور چھُ آسان، تَتٮ۪ن گژھِ ہونٮ۪ن ہٕنٛز لڑٲے وٕچھِنۍ۔ حالانکہِ کھٮ۪وان چھِنہٕ تِم زیادٕ، تَتٮ۪ن گژھِ وٕچھُن تِم چھِ لڑایہِ زیادٕ کران۔ کھٮ۪وان چھِ تِم کم، لڑایہِ چھِ تِم۔ تِہنٛزِ لڑایہِ چھِ گٲنٛٹہٕ تہٕ کاوٕ فٲیدٕ تُلان۔ ہونٮ۪ن ہٕنٛزِ لڑایہِ چھِ کُم تُلان؟ باقٕے جانور فٲیدٕ۔ ییٚمہِ ساتہٕ یہِ مِزاج انسانس منٛز آو، اکھ ہوٗن چھُ دپان بہٕ کھٮ۪مہٕ، بیٛاکھ چھُ دپان بہٕ کھٮ۪مہٕ۔ اتھ کشمکشس منٛز چھِ یِم پانہٕ ؤنۍ دست و گریبان گژھان، یِمن چھُنہٕ مگر میلان کٲنٛسے۔ ییٚمِس انسانس منٛز تہِ چھِ اکھ خصلت یِہوٚے، أمِس تہِ چھُ ارادٕ، نہ مےٚ گژھِ ہا یوٗتاہ میلُن، بیٛاکھ انسان دپان مےٚ گژھِ ہا یوٗتاہ میلُن۔ حضرت شاہ ولی اللہ محدث دہلوی رحمۃ اللہ تعالیٰ علیہ چھُ حجت اللہ البالغس اندر بڑٕ بحث کران، دپان اتھ لڑنس منٛز چھُ انسان سُنٛد ضمیر مردٕ گژھان۔ کیٛاہ چھُ گژھان؟ أمِس چھُ یوٗتاہ ضمیر مردٕ گژھان کہِ جمعہٕچ نصیحت تہِ چھنہٕ أمِس منٛز وۄنۍ کانٛہہ اثر تراوان۔ أمِس چھُ ہفتہٕ پتہٕ بیٚیہِ تہِ بیٛاکھ خطیٖب یِوان، سُہ تہِ چھُس نصیحت کران، مگر أمِس چھُنہٕ دِل بدلان۔ اب اس دل کو بدلنے کا ایک ہی مؤثر نسخہ ہے، سۄ گٔے یکسوئی تہٕ تنہٲیی اختیار کرٕنۍ، گوشہ نشینی، ترٛاوُن مول موج یَلہٕ، یِہِنٛدِ خٲطرٕ پریشان، ترٛاوُن گرٕ واجِنۍ یَلہٕ، یِہِنٛدِ خٲطرٕ پریشان، ترٛاوُکھ شُرۍ یَلہٕ، یِمو کلہٕ دود تُل، ترٛاوُکھ گُرۍ گُپن یَلہٕ، یِمو کلہٕ دود تُل۔ ییٚلہِ ژٕ یِمو تمام کلہٕ دادیو نِش یَلہٕ گژھکھ، وۄنۍ چھُے ژےٚ اَکوے کلہٕ دود۔ وۄنۍ چھُے ژےٚ سُہ کیٛاہ گوٚو؟ سُہ چھُ مےٚ رۄب رٲضۍ کرٕنۍ، یۄس مےٚ دِلس کھَے لارِمٕژ، سۄ کرٕنۍ ختم۔ اور یہِ کھَے گژھِ نہٕ تٲویٖزو سۭتۍ دوٗر۔ اتھ منٛز چھِ تنہٲیی شرط، اتھ منٛز چھِ یکسوئی شرط، اتھ منٛز چھِ تعلق مع اللہ شرط۔ اور تمام کائناتس منٛز چھِ بہترین جاے آسان، احب البلاد الی اللہ مساجدها و ابغض البلاد الی اللہ اسواقها۔ روئے زمینس منٛز چھِ بہترین جگہ آسان مسجد اور بدترین جگہ چھِ آسان کُس؟ بازر۔ امیُک مطلب گوٚو نہٕ بازرٕکۍ چھِ بدترین۔ بازرٕچ جگہ ہسا آو امہِ موٗجوٗب بدترین وننہٕ، اتہِ وٕچھِو تُہۍ میوٗزک تہِ۔ گامس منٛز وٕچھِو نہٕ تقریباً، دُکاندار ہتھا چھِ، کانٛہہ آسہِ، مگر ہوٚتہِ وٕچھِو سارنٕے دُکانن۔ اچھا، تتہِ وٕچھِو گندگی تہِ، تتہِ چھِ ڈرینہٕ، تتہِ چھُنہٕ قانوٗنٕے کانٛہہ۔ گُرۍ گُپن تہِ تتے یَلہٕ۔ تمام لُکھ اطرافن ہٕنٛدۍ چھِ جمع گژھان۔ أڑۍ چھِ میک اپ کٔرِتھ یِوان، أڑۍ چھِ پلوو بغٲرٕے یِوان۔ أکِس چھِ شراب، بیٚیِس چھِ شباب۔ یہِ چھُ سورُے گندگی کتہِ جمع گژھان؟ امہِ موٗجوٗب آو وننہٕ بازرس کہِ یہِ ہسا چھُ گندگی ہُنٛد مرکز۔ لیکن مسجد پاکس آو وننہٕ احب البلاد، ساروی کھۄتہٕ رٕژ جاے۔ أمِس چھِ دِلس گندگی لٔجمٕژ، یہِ کتہِ گژھِ دوٗر؟ بازرٕ گژھِ نہٕ دوٗر۔ أمِس چھُ سُہ مرکز ژھانڈُن یتھ مرکزس منٛز دوا تیُتھ آسہِ کہِ یِہنٛدِس دِلس گژھِ علاج۔ رسول رحمت علیہ الصلوۃ والسلام فرمو، سۄ گٔے مسجد، سۄ گٔے۔ اور روایتن منٛز چھُ آمُت، رسول رحمت علیہ الصلوۃ والسلام کوٚر بیان، سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ ستھ قٕسمٕکۍ لُکھ آسن قیامتٕکۍ دۄہ، یِمن اللہ پاک عرشُک سایہِ عطا کرِ۔ باقین آسہِ پریشٲنی۔ انبیاء ترٲیِتھ، صحابہ ترٲیِتھ، خاص اُمتٕکۍ لُکھ ترٲیِتھ، یُس عام طبقہٕ تُہُنٛد تہٕ بہٕ ہیوٗ طبقہٕ۔ اتھ منٛز تہِ آسن ستھ قٕسمٕکۍ تِم لُکھ یِمن پٮ۪ٹھ اللہ تعالیٰ برکرم آسہِ، تِمن آسہِ نہٕ پریشٲنی۔ باقین کیٛاہ آسہِ؟ اللہ پاک کٔرِن پوٗرٕ اُمتس خٲر عطا۔ حضوٗرو فرموو، تِمو ستن لُکو منٛز، ستو طبقو منٛز آسہِ اکھ طبقہٕ سُہ، یِمن اللہ تعالیٰ امہِ دۄہ پنُن سایہِ کرِ۔ یہِ حال آسہِ تیُتھ، لُکن آسہِ ییٖژاہ ندامت تہٕ پریشٲنی کہِ لُکھ ڈُبن پننِس عٲرقس منٛز۔ بعضے حضراتن واتہِ پنُن عٲرق کوٚت؟ گرٛزن تام۔ بعضین واتہِ یِمن کۄٹھٮ۪ن تام، بعضین واتہِ نافہِ تہٕ بعضے واتہِ سیٖنہٕ۔ بعضے آسن تِم بدنصیٖب، زن آسن تِم گاڈٕ نژان کتھ منٛز؟ تِم آسن پننِس اتھ عٲرقس اندر آسن تِم غوطہ زن۔ حضوٗرو فرموو، یُتھ عذاب تہِ آسہِ۔ لیکن بیٚیہِ طرفہٕ آسہِ اللہ تعالیٰ سُنٛد خٲر یوٗتاہ زیادٕ کہِ اللہ پاک کرِ ستن دَرٮ۪ن کرِ سُہ پنُن عرشُک سایہِ نصیٖب۔ تِمو منٛز آسہِ اکھ خۄش نصیٖب طبقہٕ، رجل قلبه معلق بالمساجد، نوجوانو منٛز سُہ طبقہٕ، بُزرگو منٛز سُہ طبقہٕ، یِمن دِلس آسن ترٛسہِ لگان گرِ بیہنہٕ سۭتۍ۔ تِم آسن صُبحن نٮ۪مازِ کوٚت؟ مسجد۔ یُتھُے گرِ مسجد درٛٲیی ہوت، تِمن آسہِ دِلس بے قرٲری گژھان، ہاے پیشن کر واتہِ۔ تِم آسن پیشنہٕ کِس انتظارس، پیشن درٛاو تہٕ دِگرٕ کِس انتظارس، دِگر درٛاو تہٕ شام کِس انتظارس، شام درٛاو تہٕ کھۄفتن کِس انتظارس، کھۄفتن درٛاو، بسترن منٛز تہِ آسہِ نہٕ تِمن آرام یِوان، تِم آسن دپان کر واتہِ۔ ییٚمِس انسانس دِل ہر وقتہٕ متوجہ آسہِ مسجد کُن، کیازِ کہِ سانٮ۪ن دِلن یۄس زنٛگ لگان چھِ، اتھ چھُ اکوے علاج، مسجد کی چار دیواری کی پابندی۔ کیازِ کہِ اتہِ چھُ اللہ تعالیٰ سُنٛد خٲر 24 گھنٹہٕ وسان آسان۔ یُس چٲنِس دِلس شر چھُ، ییٚمہِ قٕسمُک گۄناہ چھُ، اتھ چھُ تَمے قٕسمُک تِراک تہِ ژھانڈُن، اتھ چھُ تَمے قٕسمُک علاج تہِ ژھانڈُن۔ اور بہتریٖن علاج گژھِ کتہِ؟ اگر نہٕ ژےٚ اتہِ کٕہٕنۍ تہِ نصیحت کری، ژٕ روزکھ تنہٲیی منٛز، بہٕ ونے یقیناً چٲنۍ ہر کانٛہہ مسلہٕ گژھن حل۔ اللہ پاکن دیُت یِہوٚے تصوُر، نبی پاک علیہ الصلوۃ والسلام دیُت یِہوٚے تصوُر۔ ؤریس کٔروٕ تۄہہِ ریس، یۄس دِلس کھَے لٔج۔ تُہۍ چھِو دپان، نہ حظ، نٮ۪ماز پٔر، مگر سُہ سکوٗنہ چھُنہٕ۔ خٲرات کوٚر، مگر دِل چھُم نہٕ مطمئن۔ اتھ چھُ وجہ، اتھ چھُ دُنیاہُک اثر آسان چٲنِس روحس پٮ۪ٹھ غٲلب گوٚمُت۔ وۄنۍ چھُنہٕ اتھ کانٛہہ اثرا وثرا کران۔ وۄنۍ یۄس یہِ کھَے دوٗر چھے کرٕنۍ، ژٕ بیٚہہ تنہٲیی منٛز۔ اور شریعتن دیُت یِہوٚے تصوُر کہِ تُہۍ بِہِو کٔژن دۄہن؟ 10 دۄہن۔ تۄہہِ گژھنو سٲری مسلہٕ حل۔ پیغمبر علیہ الصلوۃ والسلام ٲس نہٕ قلبِ اطہرن کھَے لگان کینٛہہ، تتہِ کتہِ لگہِ ہا؟ تتہِ نَے مُمکِنٕے اوس۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا چھِ بیان کران، ماہِ رمضان چھُ چلان، رسول رحمتو اوٚن مسجد پاک منٛز تشریف، ژٲے حجرے پاکس منٛز، ژٲے حجرے مدینہ پاکس منٛز، یۄس مسجد چھِ، یتھ أسۍ ونان چھِ مسجد نبوی، یُس تتھ دٔچھنہِ طرفہٕ اسہِ دیوار یِوان چھُ۔ أتھۍ دیوارس لرِ چھُ حضرت عائشہ ہُن سُہ حجرے پاک، ییٚتہِ روضے رسول بٔنِتھ چھُ، یتھ منٛز رسول رحمت علیہ الصلوۃ والسلام آرام ترٲوِتھ۔ تُہۍ چھِو صُبحن پران، "ان نلت یا ریح الصبا یوما الی ارض الحرم بلغ سلامی روضۃ فیہا النبی"۔ اے صبحٕکہِ پکوٕنۍ ہوا، اے صبحٕکہِ پکوٕنۍ ہوا، خبر لٔجی ما ژےٚ گردشہ کُکُن؟ مدینہ منور کٮ۪ن تِمن مبارک گلین۔ اگر مےٚ پکھ یی ہن، بہٕ تہِ واتہٕ ہاو تور، مگر واتہٕ نہٕ، مےٚ چھُ پاسپورٹ ویزا ژھانڈُن۔ وۄنۍ پوٚرُے مےٚ درود و سلام، یہِ کرٕ ہا بہٕ روضے رسولس پٮ۪ٹھ پیش، مگر چھُنہٕ مےٚ دِوان اور واتنہٕ۔ ان نلت یا ریح الصبا، اے صبحٕکہِ ہوا، ژٕ چھُکھ رۄب سٕنٛز اکھ مخلوق، ژٕ چھُکھ اکہِ مکانُک ٹیٖن تُلان تہٕ واتناوان ہوٚت، بیٚیہِ مکانُک دیوار تہٕ واتناوان یوٚت۔ ییٚلہِ ژےٚ ییٖتیٛاہ چیٖز چھِ تگان کرٕنۍ، تیٚلہِ چھُ میون درود و سلام، ان نلت یا ریح الصبا، اے صبحٕکہِ پکوٕنۍ ہوا، یوما الی ارض الحرم، اگر ژٕ اور حرمِ نبوت ووتُکھ، بلغ سلامی روضۃ، یُس مےٚ صلوۃ و سلام پوٚر، یہِ واتناو امانتاً، میون امانت کتھ پٮ۪ٹھ؟ روضے رسولس پٮ۪ٹھ۔ فیہا النبی المحترم، تتہِ چھِ عظمت واجیٚنۍ ہستی وٕنکیٚس آرام ترٲوِتھ۔ اتھ جایہِ اوس، یتھ جایہِ حضرت عائشہ ہُن حجرے پاک، سُے بنیو حضوٗرن ہُنٛد روضے رسول۔ کیازِ کہِ نبیَس مُتعلق چھُ قانوٗن، نبیَس یتھ جایہِ وفات چھِ گژھان، سۄے جگہ چھِ تِہُنٛد مرکز بنان، قبرستان بنان۔ نبیَس چھُنہٕ عام مڑگُزارس اندر تدفین سپدان۔ ہاں، اتھ پٮ۪ٹھ چھَنہٕ مےٚ زیادٕ تفصیٖل کرٕنۍ کینٛہہ۔ حضرت عائشہ چھِ بیان کران، رسول رحمت ژٲے یُتھُے تِمو تہجد لوٚگ پرُن۔ یہِ کٔر مےٚ یتھ چیٖزس پٮ۪ٹھ کتھ عرض، نبیَس چھُنہٕ قلبِ اطہر غٲفِل گژھان، تتھ چھَنہٕ کھَے لگان کینٛہہ۔ اما چھِ بیان کران، حضوٗرا یُتھُے تہجد لوٚگ پرُن، ژور رکٲژ پجکھ، کان یصلی اربعا فلا تسأل عن حسنہن وطولہن، تیٖژاہ زیچھِ پجکھ اور بڑٕ خوٗبصوٗرت، انسان اوس وٕچھتھٕے روزان۔ مگر سون یہِ حجرے پاک اوس بڑٕ تنگ، غُربتُک دور اوس، غُربتُک دور اوس۔ پیغمبر علیہ الصلوۃ والسلام یُتھُے تہجد ٲسۍ پران، پتہٕ یُتھُے سجدٕ ترٛاونُک وقت اوس واتان، بہٕ ٲسٕس حضوٗرن برونٛٹھ کنہِ شۄنٛگِتھ آسان۔ یہِ چھِ اما بیان کران، بہٕ ٲسٕس، مےٚ ٲسۍ پایہِ مُبارک آسان بالکل ترٛٲیِتھ۔ کِتھ کٲٹھۍ؟ حضوٗرن اوس یہِ ہسا چہرے اقدس کُکُن؟ قبلس کُن۔ ییٚتہِ چھِ کٔشیٖرِ منٛز فتوا دپان، ٲخٕر شان شۄنٛگُن چھُ ناجٲیز۔ ٲخٕر شان شۄنٛگُن چھُ۔ حضرت عائشہ چھِ بیان کران، بہٕ ٲسٕس ٲخٕر شان تہِ شۄنٛگِتھ۔ کِتھ کٲٹھۍ؟ میٲنۍ پایہِ مُبارک ٲسۍ حضوٗرن برونٛٹھ کنہِ، سُے گوٚو نا ٲخٕر شان۔ ییٚتہِ یُس ٲخٕر شان شۄنٛگہِ، موج چھِ بسترٕے لگاوان نٮ۪بر، ییٚتہِ مَرِ پگاہ صُبحن کانٛہہ نتہٕ کانٛہہ۔ سمجھ چھا مسلہٕ یِوان؟ ارے، حضرت عائشہ ٲس ٲخٕر شان شۄنٛگان، بلکہِ گژھِ زندگی منٛز ٲخٕر شان شۄنٛگنس عادت تھاوُن، کیازِ یہِ چھُ مےٚ ٲخری شۄنٛگنٕچ شکل۔ بہٕ کِتھ کٲٹھۍ اژٕ قبرِ منٛز، تاکہِ زندگی منٛز گژھِ قبرِ ہُنٛد احساس۔ ییٚتہِ کھوژنٲیِکھ، یِتھ کٲٹھۍ مہٕ شۄنٛگِو کینٛہہ۔ حضرت عائشہ چھِ بیان کران، یُتھُے سجدس ٲسۍ وسان رسول رحمت علیہ الصلوۃ، تیٚلہِ ٲسۍ پایہِ مُبارکہٕ سۭتۍ اشارٕ کران، یہِ ہسا میانٮ۪ن کھورن۔ بہٕ ٲسٕس کھور وٹان، حضوٗر ٲسۍ سجدٕ کران۔ یُتھُے سجدٕ پٮ۪ٹھ وۄتھان ٲس، بہٕ ٲسٕس بیٚیہِ کھور ترٛاوان، بہٕ ٲسٕس فٲیدٕ تُلان، آرام تہِ ٲسٕس کران، مگر ہُپٲرۍ اوسُم یہِ تہِ دھیان کہِ حضوٗرن گژھِ نہٕ تکلیف گژھُن۔ یُتھُے ٲٹھ رکٲژ مُکمل گٔے، پتہٕ ٲسۍ رسول رحمت آرام ترٛاوان۔ پتہٕ ٲسۍ رسول رحمت کیٛاہ ترٛاوان؟ تھوڑا ٲسۍ آرام ترٛاوان۔ آرام کوٚرُکھ، پۄہرس وۄتھان ٲسۍ، اَتہِ ٲسۍ وِتر ترٛےٚ رکٲژ پران۔ مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ، تۄہے چھُو قانوٗن دیُتمُت کہِ نِندرِ سۭتۍ چھُ وضوٗ پھٕٹان، تۄہے شۄنٛگِتھ ٲسوٕ۔ یہِ مسلہٕ کتیُک چھُ؟ یہِ چھُ أنٛدرِم۔ أنٛدرِم مسلہٕ کوٚر اُمتس کٔمۍ بیان؟ حضرت عائشہ۔ نتہٕ لگہِ ہا نہٕ یہِ مسلے لُکن پاے۔ یا رسول اللہ، نہ حض، تۄہہِ اُمتس قانوٗن دیُتوٕ کہِ شۄنٛگنہٕ سۭتۍ چھُ وضوٗ پھٕٹان، تُہۍ چھِو پانہٕ آرام ترٛاوان۔ حضرت حضوٗرو فرموو، عائشہ، بہٕ چھُس پیغمبر، بہٕ چھُس، اُمتی تہِ چھُ شۄنٛگان، پیغمبر تہِ چھُ شۄنٛگان۔ ییٚلہِ اُمتی شۄنٛگان چھُ، تٔمِس چھُ دِل تہِ شۄنٛگان تہٕ أچھ تہِ شۄنٛگان۔ لیکن نبی سُنٛد شۄنٛگُن چھُ الگ آسان۔ نبی سٕنٛدۍ چشمانِ نبوت چھِ شۄنٛگان، نبی سُنٛد دِل چھُنہٕ شۄنٛگان۔ اتھ چھِ 24 گھنٹہٕ رۄب سٕنٛز رحمت آسان وسان۔ یہِ کتہِ گژھِ غٲفِل؟ ان عینی تنامان ولا ینام قلبی۔ میٲنۍ چشمہٕ چھِ شۄنٛگِتھ، مگر میون دِل چھُنہٕ شۄنٛگِتھ۔ ییٚلہِ بہٕ بیدار چھُس، مےٚ کتہِ پھُٹ وضوٗ؟ مےٚ کتہِ پھُٹ؟ تۄہہِ آوا مسلہٕ سمجھ؟ رسول رحمت علیہ الصلوۃ والسلام عبادت ٲس ییٚمہِ معیار گژھان۔ حضرت عائشہ رضی اللہ تعالیٰ عنہا کٔر حضوٗرن ہٕنٛز پوٗرٕ زندگی بیان۔ بہٕ چھُس تۄہہِ ہُہ چیٖز سمجھاوان کہ ییٚلہِ اَسہِ پننہِ زندگی ہٕنٛز غفلت دوٗر آسہِ کرٕنۍ، اس میں رات کے آخری پہر میں اٹھ کر اللہ کے سامنے سر بسجود ہونا، سٲنۍ سٲری مسلہٕ گژھن حل۔ پیغمبر صٲبن چھُنہٕ کٕہٕنۍ غلطی، تِہُنٛد جسمِ وجوٗد چھُ یوٗتاہ منزہ تہٕ مبرہ۔ اما عائشہ چھِ بیان کران، شاید چھُ مےٚ کوٚرمُت عرض کرتام ییٚتہِ۔ شمائل ترمذیَس منٛز چھُ حدیث پاک، حضرت عائشہ کوٚر بیان، حضوٗر چھِ سٲنۍ پٲٹھی کھٮ۪وان چٮ۪وان، اَسہِ چھُ پٮ۪وان قضایہِ حاجت کرنہِ، بیت الخلا پٮ۪وان گژھُن، لُکن چھُ آب پٮ۪وان استعمال کرُن، بعضے حضراتن چھُ تیوٗتاہ انفیکشن آسان أنٛدرمن کہِ نَسہِ تہِ چھُ پٮ۪وان اَتھٕ تھاوُن۔ مےٚ گوٚو یہِ مسلہٕ کھڑا کہِ حضوٗر تہِ چھُ بیت الخلا گژھان۔ بہٕ ونہٕ ہا اُمتس یہِ مسلہٕ تہِ کہِ حضوٗر کِتھ کٲٹھۍ چھِ گژھان، پتہٕ کیٛاہ چھِ تتہِ کران، یہِ تہِ ونہٕ ہا بہٕ اُمتس، تاکہِ حضوٗرن ہٕنٛز أنٛدرِم زندگی گژھِ کٕمن نِش واتٕنۍ؟ لُکن نِش واتٕنۍ۔ نتہٕ ونن آز، دپن آز کھڑا ؤتھِتھ ہوٚتٮ۪ن پیشاب کرُن، ژٕ کیٛازِ کھڑا ٲسِتھ پیشاب کران؟ کھڑا ٲسِتھ پیشاب کرُن چھُ گُرۍ سُنٛد صفت۔ ژٕ چھُکھ انسان، ژٕ چھُکھ اُمتِ محمد، چانہِ خٲطرٕ چھُ پیشاب کرنُک طریٖقہٕ تہِ آمُت طے کرنہٕ۔ ژےٚ نے گژھی دھوکہٕ لگنُے۔ اگر بٹس دھوکہٕ لوٚگ، تٔمِس چھُنہٕ بُتھِ اُستادٕے۔ ژےٚ چھُے تیُتھ عظیٖم اُستاد رۄبن عطا کوٚرمُت، یُس کائنات کِس ہر مخلوٗقُک اُستاد اوس، محمد عربی علیہ الصلوۃ۔ ژےٚ کتہِ گژھی دھوکہٕ لگُن؟ ژٕ کتہِ گژھکھ یہِ چیٖز ونُن، ہے، بہٕ کیٛاہ کرٕ، مےٚ چھنہٕ پَیی۔ آپ کے لیے پیغمبر آ چکا ہے۔ ژےٚ چھُے تٔمۍ مسلہٕ دیُتمُت حل کٔرِتھ۔ بہٕ کھٮ۪ما دٔچھنہِ اَتھٕ کِنہٕ کھوورِ اَتھٕ؟ بہٕ کھٮ۪ما ییٚمہِ اونٛگجہِ کِنہٕ ہُمہِ اونٛگجہِ؟ یہِ وَنہِ سُہ، ییٚمِس نہٕ بُتھِ مُرشِد آسہِ۔ ژےٚ چھُے مُرشِدِ اعظم پوٗرٕ کائناتُک محمد عربی علیہ الصلوۃ۔ اما چھِ بیان کران، یہِ مسلہٕ ونہٕ ہا بہٕ اُمتس۔ حضوٗر کِتھ کٲٹھۍ چھِ قضایہِ حاجت کران، تاکہِ لُکن لگہِ پَے اَسہِ کِتھ کٲٹھۍ چھُ بیت الخلا گژھُن۔ مےٚ اوس تصوُر ذہنس منٛز، حضوٗر تہِ ما آسن سٲنۍ پٲٹھی گژھان، سٲنۍ پٲٹھی عمل کران، وۄتھان تہٕ نیران، مگر مےٚ وُچھ بدل دُنیا۔ ییٚلہِ رسولِ رحمت علیہ الصلوۃ والسلام بیت الخلا تشریف نیوٗ قضایہِ حاجت خٲطرٕ، اتہِ یُتھُے نٮ۪بر درٛٲے، بہٕ ژایس۔ مےٚ دوٚپ، بہٕ دِمہٕ اتہِ نظرا وظرا۔ فما وجدت فیہا ریحا او مسکا۔ اتہِ وُچھ مےٚ مُشکِنۍ عنبر پھٔٹمٕتۍ۔ اتہِ وُچھ مےٚ، بہٕ گٔیس زبردست حٲرتس اندر، تعجبس اندر گٔیس بہٕ مبتلا۔ اما یہِ کیٛاہ؟ ییٖژاہ گٔے حٲرت کہِ رِوایتن منٛز چھُ آمُت، ییٚلہِ نبی پاک مدینہ پاک واتان چھِ، اتہِ ٲس اکھ خاتوٗن، اُمِ جمیل شاید ٲسۍ تِمن ونان، تِمن اوس لڑکہٕ انس رضی اللہ، یُس حضوٗرن ہُنٛد خٲدِم اوس، سۄ ٲس مدینہ پاکس منٛز عطر کٕنان۔ سۄ ٲس مدینہ پاکس منٛز عطر کٕنان۔ ییٚلہِ رسولِ رحمتو تشریف نیوٗ تور، حضرت أمۍ ماجہِ کٔر کوٗشش پنُن اولاد اور اننس، مگر موقعہٕ میلیو نہٕ ملاقاتس۔ ییٚلہِ ساروی لۄکٹیو بڑیو ملاقات کوٚر، کینٛہہ دۄہ گٔژھِتھ آیہِ یہِ موج پنُن یِہوٚے اولاد ہٮ۪تھ رسولِ رحمت ہٕنٛدِس خدمتس منٛز۔ عرض کوٚرُن، یا رسول اللہ، أسۍ حض آیے ملاقات خٲطرٕ، مگر ییٚتہِ ٲس بھیٖڑ، اَسہِ ہیوٚک نہٕ ملاقات کٔرِتھ، وۄنۍ حض آیس بہٕ۔ میانہِ چھِ کینٛہہ درخواست۔ اکھ چھُ میون یہِ نیٚچوٗ، یہِ کٔرِہُن پننہِ خدمت خٲطرٕ قبوٗل۔ دوٚیِم چیٖز، بیٚیہِ کٔرِو یِہِنٛدِ خٲطرٕ دُعا۔ حضوٗرو کوٚر حضرت انس پننہِ خدمت خٲطرٕ قبوٗل۔ پتہٕ ٲسۍ نٔے صحابہ ونان، یِم نَیو علاقو پٮ۪ٹھ ٲسۍ یِوان، دپان ٲسۍ، اَسہِ اوس باسان شاید ما چھُ یہِ اولاد کُہُنٛد۔ یہِ اوس بکثرت حضوٗرن ہٕنٛدِ گرِ آسان۔ زبردست بٔڑ بار خدمت حض۔ حضوٗرو کٔرۍ أمِس صحابیَس ترٛےٚ دُعا، اللہم بارک لہ فی عمرہ، رۄبا یِہِنٛزِ عمرِ کر برکت۔ کیٛازِ ماجہِ ووٚن یِہِنٛدِ خٲطرٕ کٔرِو دُعا۔ و بارک لہ فی ولدہ، بیٚیہِ کٔرِو یِہِنٛدٮ۪ن اولادن برکت۔ و بارک لہ فی مالہ، بیٚیہِ کٔرِو یِہِنٛدِس مالس برکت۔ واغفر لہ، ژور دُعا کٔرِکھ۔ کٔژ؟ حضرت انس چھُ سُہ صحابی ییٚمِس 120 ؤری عمر گٔے۔ کٔژ؟ تمام صحابہ کرامو منٛز زیادٕ عمر ییٚمِس۔ دُعا کٕمو کوٚر؟ اور روایتن منٛز چھُ آمُت، انس چھُ بیان کران، بہٕ گوس وۄنۍ تنگ پننہِ زندگی منٛز، یوٗتاہ وُچھ مےٚ دُنیا۔ ییٚمہِ موٗجوٗب نہٕ کیٛاہ عٲش۔ حضوٗر درٛاے 11 ہجری اندر، بہٕ کر درٛاوُس؟ بہٕ چھُس دپان، بہٕ کر واتہٕ ہا کہِ مےٚ گژھِ ہا ہوٚتہِ ملاقات کٕمن سۭتۍ؟ بہٕ گوس تنگ پننہِ زندگی منٛز، ییٖژاہ عمر بڑے مےٚ۔ یہِ چھُ دُہُک اثر، یُس دُعا کوٚر رسولِ رحمت۔ اور اولاد کۭتیاہ؟ دپان 110 بچہٕ زٲے۔ 100 تہٕ پانہٕ چھِ بیان کران، دپان 98 چھُ مےٚ پانہٕ جنازٕ پوٚرمُت۔ 98 چھُ مےٚ ییٖتیٛاہ بچہٕ۔ دُہُک اثر حض، دُہُک اثر۔ ییٚلہِ مالٕچ برکت، دپان میٲنِس باغس ٲسۍ ؤریَس منٛز دۄیہِ لٹہِ مٮ۪وٕ وسان۔ باقین اوس اکہِ پھِرِ وسان، میٲنِس اوس دۄیہِ پھِرِ وسان۔ یہِ گوٚو مالٕچ برکت۔ ترٛیٚیِم، ژوٗرِم دۄہ اوس مغفرت۔ حضرت انس ٲسۍ بیان کران، ییٚلہِ ترٛےٚ دُعا قبوٗل گٔے، اُمید چھم کہِ ژوٗرِم تہِ آسہِ۔ کیٛازِ کہِ اتھ چھُ پٔتۍ کِنۍ دُعا رسولِ رحمت علیہ السلام۔ حضرت یۄس یِہٕنٛز والدہ چھِ، یہِ ٲس ییٖتِس کالس عطر کٕنان۔ مدینہ پاکس منٛز عربس اندر اوس ماحول، ییٚلہِ کانٛہہ مہمان اوس بٔنِتھ یِوان صُبحن، یُتھُے تٔمِس رۄخصت ٲسۍ کران، یِم ٲسۍ تٔمِس عطرٕ شیٖشہ دِوان۔ یِتھ کٲٹھۍ أسۍ چھِ مہمانس قدر کران، ہوٚتامَتھ درٛٲیِو سۭتۍ، پتہٕ دِمہوس یِتھَن لِفافے کینٛہہ کُس تہٕ نیر خۄدایَس حوالہٕ، واپس ییٖزِ نہٕ کینٛہہ۔ تو یِم تہِ ٲسۍ مہمانس کران رۄخصت، مگر یِم ٲسۍ أمِس عطرٕ شیٖشہ دِوان۔ یِم ٲسۍ أمِس، یُتھُے حضرت انس سٕنٛز والدہ چھِ رسولِ رحمتن سمکھان علیہ الصلوۃ والسلام، یِم ٲسۍ یِوان ٹاٹھہِ پیغمبر، یُس حض تۄہہِ یتھ، یہِ ہسا جبیٖنِ اقدسس پٮ۪ٹھ عرقِ نبوت چھِ، یتھ حض کٲشِر پٲٹھۍ أسۍ عٲرق ونان، تلہٕ حض امہِ منٛز دِیِو کینٛہہ قطرات۔ دپان رسولِ رحمت ٲسۍ انگُشتِ شہادتہٕ سۭتۍ یِتھ کٲٹھۍ تُلان۔ پتہٕ ٲسۍ ترٛاوان شیٖشس منٛز۔ پتہٕ ٲس یہِ موج پننٮ۪ن میزبانن یِہوٚے دِوان۔ یِم ٲسِس ونان، مدینہ تہٕ مکہ شریفس منٛز چھنہٕ یِژھ عطرا کُنہِ جایہِ۔ ژٕ وَن، یہِ کتہِ چھکھ انان ژٕ؟ یہِ کتہِ چھکھ؟ دوٚپنس، یہِ چھُ جبیٖنِ اطہر پٮ۪ٹھ یِم قطرات وۄتھان۔ صحابہ چھِ پریشان گژھان، یِہوٚے آفتاب اوس اسہِ پٮ۪وان، یِہوٚے آفتاب اوس حضوٗرن پٮ۪وان۔ ہُہٕنٛدِس عٲرقس اوس قدرے مُشُک یِوان، مگر یتھ عرقِ مُبارکس چھُ، یہِ چھُ مُشکِ اذفر، اتہِ چھُ عٲرق، یہِ ہسا دُنیہٕچ عطر تہِ گژھان پریشان، اما سنا یہِ کتہِ؟ اتھ پٮ۪ٹھ کٔر محققیٖنو بحث، دوٚپُکھ، یُس عام انسان بنان چھُ، یہِ چھُ دُنیہٕچ میٚژِ، اتھ چھُ مُشُک بدبوٗ دۄنوَے چیٖز۔ لیکن نبی سٕنٛزِ جسمِ اطہرُک مٹیٖریل چھُ جنتٕچ میٚژ آسان، تتہِ چھنہٕ بدبوٗ آسان، تتہِ کیٛاہ چھُ؟ ییٚلہِ مٹیٖریل تتِچ میٚژ چھُ، ییٚلہِ اتھ آفتاب پٮ۪ٹھٕ پیوٚو، اتھ وۄتھِ مُشُک، اتھ وۄتھِ نہٕ بدبوٗ۔ ییٚلہِ سون پیغمبر وجوٗد اعتبار تہِ ییٖتیٛاہ کٲمِل، تیٚلہِ کیٛازِ حض عبادت کران کران تُہۍ پنُن پان تھکراوان؟ اُمتس وننہٕ خٲطرٕ میٲنۍ کامیٲبی چھِ یقیٖنی، لیکن پھر بھی مشقت بھری زندگی، تُہنٛز کامیٲبی پٮ۪ٹھ چھُنہٕ کانٛہہ اطمینانہ۔ لہذا پنُن ٲخرت پوٚز بناونہٕ خٲطرٕ، کامیاب بناونہٕ خٲطرٕ چھُ تُہنٛدِ خٲطرٕ کردار، یہِ عمل کٔر رسولِ رحمت علیہ الصلوۃ والسلام تُہنٛدِ خٲطرٕ، سُہ عمل کٔرِو ہر حالس منٛز۔ اور سُہ عمل کیٛاہ کٔرٕکھ؟ 9 ؤرین کوٚر رسولِ رحمت اعتکاف۔ کٔژن ؤرین؟ 9 ؤرین۔ 9 ؤرین اوس کرُن تہِ، کیٛازِ امہِ پتہٕ اوس وصال، امہِ پتہٕ اوس وصال۔ بعض مورخینو چھُ عاشقو ووٚنمُت، دوٚپُکھ، اگر نہٕ اسہِ یہِ پاے لگہِ ہا کہِ حضوٗرن ہُنٛد وفات سپدیو 11 ہجری اندر، اگر نہٕ اسہِ پاے آسہِ ہا، اسہِ ٲس معرفتٕچ سۄ نظر، أسۍ ونہاو تۄہہِ حضوٗرن اوس انتقال گژھنُے 11مِسٕے ؤریَس منٛز۔ پتہٕ آو وننہٕ یِمن عارفیٖنن کیٛازِ؟ دوٚپُکھ، حضوٗرو یُتھُے معراج کوٚر، معراجُک یُس اسہِ پوٗرٕ واقعہ پران چھِ، تٔتھۍ منٛز چھِ اشارٕ میلان کہِ حضوٗرن ہُنٛد وفات سپدِ کتھ؟ 11مِس منٛز۔ کِتھ کٲٹھۍ؟ ستن آسمانن ہُنٛد سفر سپدیو۔ امہِ پتہٕ سدرۃ المنتہیٰ، صریف الاقلام، کٔژ گٔے؟ نو۔ تمہِ پتہٕ عرشِ معلیٰ، تمہِ پتہٕ قاب قوسین، کٔژ؟ یِم اَسہِ معراجس اندر یِم 11 سفر وٕچھ، یہِ چھُ واضح کتھ۔ امیُک مطلب سفر تہِ گوٚو مُکمل، وۄنۍ چھُنہٕ بدل کینٛہہ وٕچھُن۔ عمرِ ہٕنٛز حد تہِ آسہِ یِژٕے، عمرِ ہٕنٛز حد تہِ آسہِ۔ عارفیٖن چھِ امہِ طریٖقہٕ کِتابن مُطالعہ کران، أسۍ چھِ لفظن نظر دِوان، تِمن چھِ آسان ہۄتھ پٮ۪ٹھ نظر۔ تو فرمووُکھ رسول رحمت علیہ الصلوۃ والسلامن ہٕنٛدۍ یِم تمام چیٖز مدِ نظر تھٲوِتھ کہِ حضوٗرو کوٚر اعتکاف پننہِ مُبارک زندگی اندر کٔژن ؤرین؟ 9 ؤرین مُسلسل۔ البتہ یِمن 9 ؤرین منٛز پیوٚو 2 ؤرین اعتکاف، مگر تیٚلہِ تہِ کوٚرُکھ۔ سُہ کیٛازِ پیوٚو، سُہ ہن ونہٕ تۄہہِ بہٕ، پتہٕ سمجھاو بہٕ بدل کتھ۔ گۄڈٕنِکۍ ؤری پیوٚو حضوٗرن اکہِ ؤری تیٚلہِ اعتکاف کہِ ماہِ رمضانس اندر پیٚیہِ اکھ جہٲدی کاروٲیی کرٕنۍ۔ حضوٗر روٗدۍ مدینہ پاکس اندر 10 ؤرین۔ کٔژن؟ 27 جنگ لٔڑِکھ۔ کٔژ؟ 27 جنگ 10 ؤرین۔ 27 جنگ۔ کیٛازِ؟ مدینہ پاکس منٛز ٲسۍ یہوٗد تہِ، نصارا تہِ، نجرانٕکۍ تہِ، ہُم تہِ، یِم تہِ، یِم ٲسۍ ہر وقتہٕ اسلامس حملہٕ کران۔ حضوٗر ٲسۍ امہِ خٲطرٕ بر وقتہٕ تیار روزان، ہر وقتہٕ تہِ، بر وقتہٕ تہِ تہٕ برجستہٕ تہِ۔ اکھ جنگ پیوٚو لڑُن کتھ منٛز؟ فتح مکہ چھُ 20 گژھان۔ سمجھ چھا یِوان؟ تمہِ اعتبار کینٛہہ جنگ آیہِ ماہِ رمضانس منٛز، یتھ منٛز حضوٗرن ماہِ رمضانس منٛز پیوٚو جنگ لڑُن کہِ اعتکاف ہیوٚکُکھ نہٕ کٔرِتھ۔ اچھا، پتہٕ کیٛاہ کوٚرُکھ؟ شوالس منٛز کٔرٕکھ پتہٕ 20 دۄہ قضا۔ کٔژ دۄہ؟ أکِس رِوایتس منٛز چھُ 20 دۄہ، بیٚیِس منٛز چھُ 10 دۄہ۔ گوٚو یہِ ؤری تہِ۔ باقٕے ؤری ؤری، اکھ ؤریا ووت، نبی پاک علیہ الصلوۃ والسلامو گنٛڈنوو مسجد نبویس اندر حُجرٕ پننہِ خٲطرٕ، معتکف، یِتھ کٲٹھۍ أسۍ اعتکاف سٕنٛدِ خٲطرٕ کیٛاہ گنٛڈان؟ یہِ حض کمرٕ ہیوٗ گنٛڈان۔ حضوٗرو یُتھُے پننہِ خٲطرٕ گنٛڈنوو، حضرت عائشہ رضی اللہ تعالیٰ عنہا فرموو، میٲنۍ ما پیٚیہِ خدمتٕچ ضروٗرت؟ حضوٗرو فرموو، کٔرِو تہٕ ٹھیٖک چھُ، تُہۍ ہیٚکِو مسجد پاکس منٛز یِتھ میانہِ خدمت خٲطرٕ۔ کیٛازِ؟ یہِ تہِ چھُ مسلہٕ۔ نبیَس آو وننہٕ اُمتُک مول۔ نبیَس آو وننہٕ اُمتُک۔ نبی سٕنٛزن حرمن تہٕ ازواج مطہراتن کیٛاہ آو وننہٕ؟ اُمتٕچ۔ اُمتی ہیٚکہِ نہٕ نبی سٕنٛدِ گرٕ واجنہِ سۭتۍ نکاح کٔرِتھ، نہ حیٲتی منٛز، نہ حضوٗرن ہٕنٛدِ وفات پتہٕ، کیٛازِ تِم چھِ ماجہِ، ماجن سۭتۍ چھُ نکاح۔ اور ماجہِ نِش کیٛاہ پردٕ چھُ؟ ماجہِ کُس پردٕ چھُ نیٚچوِس نِش کرُن؟ سۄ چھِ تٔمِس اولاد، تٔمِس نِش ما چھُ پردٕ؟ اگر حضرت عائشہ مسجد پاکس منٛز یِن، کٕہٕنۍ مسلہٕ چھُنہٕ، کٕہٕنۍ۔ مگر مولوی صٲبٕنۍ خاندارِنۍ اگر مسجد پاکس منٛز یی، مسلہٕ چھُ۔ کیٛازِ یہِ چھُ مولوی صٲبس خاندارِنۍ، باقین چھُ یہِ غٲر محرم۔ أمِس چھُ باقین نِش پردٕ، مگر ازواج مطہراتن چھُ بُتھِ صحابہ، تِم چھِ تِہنٛدۍ اولاد، تِمن نِش کُس پردٕ چھُ؟ حضوٗرو فرموو، تُہۍ ہیٚکِو یِتھ، تُہۍ ہیٚکِو میٲنۍ خدمت کٔرِتھ۔ اچھا، یُتھُے باقیو ازواج مطہراتو وُچھ حضرت عائشہ آو اجازت دِنہٕ، تِمو کٔر کوٗشش کہِ أسۍ تہِ کرو اعتکاف۔ کتہِ؟ مسجد پاکس۔ اچھا، تِمو تہِ گنٛڈنَے معتکف پننہِ جایہِ، پننہِ جایہِ۔ یُتھُے صُبحن رسول رحمت علیہ الصلوۃ والسلام پننہِ معتکف منٛز درٛاے، تِمو وُچھ نیٚبٕرۍ کِنۍ حُجرٕ گٔنٛڈِتھ۔ یہِ کیٛاہ؟ بخاری شریفس منٛز چھِ الفاظ موجود۔ یہِ کیٛاہ؟ آو وننہٕ، یا رسول اللہ، یہِ حض حفصہ فلٲنۍ، فلٲنۍ، فلٲنۍ۔ رسول رحمتن گٔے تیٖژاہ ناراضگی، یِمن ازواج مطہراتن فرمووُکھ، یہِ کٲم کرنس چھُنہٕ تۄہہِ خٲر۔ یۄس تۄہہِ یہِ اعتکافُک ارادٕ بنووُ مسجد پاکس منٛز، اتھ چھُنہٕ خٲر کینٛہہ، اتھ چھنہٕ برکت کینٛہہ۔ ییٖژاہ گٔے ناراضگی، پنُن معتکف تہِ وولُکھ، ہُم سٲری خیمہٕ کٔرِکھ تہس نہس۔ رسول رحمتن گٔے ناراضگی کہِ امہِ ؤری تہِ کوٚرُکھ نہٕ اعتکاف۔ بُتھِ پتہٕ آو شوال، پتہٕ کوٚرُکھ 10 دۄہن اعتکاف۔ کٔژ ؤری گٔے؟ یِم گٔے زٕ، بیٚیہِ گوٚو ہُم 7 ؤری۔ کُل مِلاے کہِ اعتکاف کوٚرُکھ نوٲنی ؤرین۔ بیٚیہِ تہِ کرو سوال، یا رسول اللہ، نہ حض تۄہہِ نے کانٛہہ گۄنہٕے تہٕ اعتکاف کیٛازِ چھُو کران؟ وٕنکیٚس چھُ اُمتٕچ بٔڑ بار اکثریت پتھ کھسان۔ نہ حض، اعتکاف چھُنہٕ ضروٗری۔ أسۍ تہِ چھِ ونان ضروٗری چھُنہٕ کینٛہہ، مگر مسلہٕ چھُ یہِ عمل چھَنہ ٹٲٹھۍ پیغمبرن کٔرمٕژ۔ ژٕ کیٛازِ چھُکھ یتھ مسلس پتہٕ پیوٚمُت؟ یہِ گوٚوا فرض کِنہٕ وٲجِب، یہِ گوٚوا سُنت کِنہٕ مستحب، یہِ گوٚو، یہ مسلہٕ چھوڑ دو۔ یہِ مستحب عمل چھِ، یہِ چھِ کٔرمٕژ ٹٲٹھۍ پیغمبرن۔ یہِ فرض عمل چھِ، یہِ چھِ کٔرمٕژ رسول رحمتو۔ یہِ سُنت عمل چھِ، یہِ چھِ رسول اکرم علیہ الصلوۃ والسلام کٔرمٕژ۔ یہِ چھُ شجرۂ نبوت۔ اتھ یُس تہِ میوٕ کھسان چھُ، سُہ چھُ فٲیدٕ مند آسان۔ ژٕ کتہِ دپکھ، ہُہ میوٕ گوٚو قۭمتی تہٕ یہِ گوٚو نہٕ قۭمتی کینٛہہ؟ تیٚلہِ چھُکھ ژٕ گُستٲخی کران، ژٕ چھُکھ سمجھان حضوٗرن ہٕنٛز کینٛہہ عمل چھِ ٹھیٖک، کینٛہہ عمل چھِنہٕ ٹھیٖک۔ یہِ چھُ واضح کُفر۔ یہِ چھُ واضح کُفر۔ ییٚلہِ حضوٗرن گۄناہ نہ آسنہٕ باوجوٗد تہِ 9 ؤرین اعتکاف کوٚر، مےٚ چھا پننِس ایٖمانس پٮ۪ٹھ اطمینان؟ شیطان ہیٚکہِ کُنہِ ساتہٕ تہِ میٲنِس ایٖمانس حملہٕ کٔرِتھ، بے دیٖن ہیٚکہِ کُنہِ ساتہٕ تہِ میٲنِس ایٖمانس حملہٕ کٔرِتھ، تیٚلہِ تہِ چھُکھ ژٕ مسجد نِش پتھ ژلان۔ ضروٗرت چھے ژےٚ زیادٕ، مگر ژٕ چھُکھ پتھ ژلان۔ حضوٗرن ٲس نہٕ زیادٕ ضروٗرت کینٛہہ، لیکن حضوٗر روٗدۍ تیٚلہِ تہِ کتہِ؟ مسجد پاکس اندر۔ اتھ چھُ وجہ، میانیو عزیٖز دوستو، توجہ دیٖزیو۔ اتھ چھُ وجہ یہِ کہِ حضوٗرو فرموو، اکھ وقت واتہِ میٲنِس اُمتس، مسجد گژھن بڑٕ تعمیٖرن آباد، لیکن ییٚلہِ ہدایت ژھانڈو مسجد پاکن منٛز، سُہ میلہِ نہٕ۔ دوٚیِم کتھ فرمووُکھ، اکھ وقت واتہِ میٲنِس اُمتس یہِ یوٗتاہ زوال، لُکن لگہِ مسجد اندر پھٲسۍ، نیٚبرٕ کنہِ آسٮ۪کھ آرام، مسجد منٛز لگہِ نکھ کٔنٛڈۍ، نیٚبرٕ کنہِ لگٮ۪کھ آرام۔ لیکن اکھ طبقہٕ آسہِ سُہ، یِمن نیٚبرٕ آسہِ پریشٲنی گژھان، مسجد منٛز آسہِ یِمن آرام یِوان۔ سُہ گوٚو میانہِ اُمتُک مُخلص مومن۔ میانہِ اُمتُک منافق، میانہِ اُمتُک منافق، یُس عملاً آسہِ مُسلمان، مگر کرداراً آسہِ منافق، سُہ آسہِ مسجد اندر بیہنس تہِ کھوژان۔ ہے، جلدی کٔرِو مولوی صٲب، جلدی، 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 گرِ چھِ موج پرٛاران۔ باقین کہن رٮ۪تن پوزار ماجہِ، مگر امہِ دۄہ نہ حظ، جلدی، جلدی، کیازِ؟ اصل چھُنہٕ مسجد پاکس منٛز بِہُن، موج چھِ بہانہٕ۔ بہٕ حظ بیٚہمہٕ ہا اعتکافس، مگر مکانس کیٛاہ کرٕ؟ اچھا، ییٚلہِ یہِ رٮ۪تہٕ کِس رٮ۪تس نٮ۪بر نیران ٹوٗرس، أمِس چھَنہٕ نہ موجی یاد آسان، نہ مولہٕ یاد آسان، نہ مکانہٕ یاد آسان، نہ دُکانہٕ یاد آسان۔ ییٚلہِ اعتکافٕچ کتھ واتان، دپان، "مٲلِس ماجہِ چھَنہ خدمت کرٕنۍ؟" کیٛاہ چھِ کرٕنۍ؟ بہانہٕ حظ بہانہٕ۔ مٲلِس ماجہِ چھَنہ؟ اے ظٲلمہ، ژےٚ حظ چھُے چون پروردگار زِندٕ، ژٕ کر مسجدِ خدمت، چٲنِس مٲلِس ماجہِ چھو خدمت کرن وٲلۍ رحمتٕکۍ فرشتہٕ موٗجوٗد، مہ ہےٚ پریشٲنی۔ مہ ہےٚ، ییٚلہِ نہٕ کِہیٖنۍ، وَل مےٚ نِش یہِ، بہٕ دِمے تٲویٖز، تِمن گژھِ نہٕ پریشٲنی۔ مگر مسجد پاکس اژ، دپان، "نہ حظ، وۄنۍ چھُنہ خاندارنہِ چھُنہ یہِ ہسا بیٛاکھ مسلہٕ"، مۄکلیو سُہ اکھ بہانہٕ۔ دپان، "گاو چھَنہ زنٛگ تُلان"، مۄکلیو سُہ اکھ بہانہٕ تہِ۔ "نہ حظ، دُکان اوس نہ نوٚو ترٛوومُت"، مۄکلیو۔ ییٚلہِ وۄنۍ بہانن چھِ أسۍ، أسۍ چھِ گۄڈٕنِکہِ اعتکاف کہِ دۄہ پٮ۪ٹھ بہانن جواب دِوان۔ ییٚلہِ عیٖد اژان، دپان، "نہ حظ، وۄنۍ کرٕ بہٕ بُتھمہِ ؤری ارادٕ۔" کیٛاہ کرٕ؟ اتھ ونان، "یخادعون اللہ والذین آمنوا وما یخدعون۔" یہِ چھُ یژھان رۄبس نٮ۪ٹھ ہاوُن۔ کیٛاہ؟ دھوکہٕ حظ دھوکہٕ۔ خۄدایس یژھان دھوکہٕ دیُن، مومنن یژھان دھوکہٕ دیُن۔ دوستو، ییٚمِس نہٕ پننِس ایٖمانُک تہِ رحم یی، یِمے 10 دۄہ چھُس انتظارس۔ پتہٕ یِین نہٕ یِم ؤریس، بس خبر کٔمِس آسہِ سُہ پتہٕ قسمت بُتھِم تہِ سُہ ؤری وٕچھنس۔ یِم چھِ مہمان، یِم مہمان چھِنہٕ ہر رٮ۪تہٕ یِوان، لہذا کوٗشش کٔرِو لۄکٕٹۍ کیٛاہ بٔڑۍ اعتکاف کرنس۔ سُنت طریٖقہٕ چھُ یہِ، دپان نہ حظ کٔژ بیٚہمو، تُہۍ دٔپِو کٔژ نہٕ بیٚہمو۔ اگر گرس منٛز 10 ممبر چھِ، زنہِ یَلہٕ ترٛٲیِتھ، أژِو سٲری۔ اصل قانوٗن اوس یہِ، اصل قانوٗن اوس، اگر حظ حکوٗمت اعلان کرِ، اکھ اعلان گوٚو یہِ، اکھ گیس مٔٹ ہر گرٕ وٲلِس، ہر گرس اکھ گیس مٔٹ، بیٛاکھ اعلان، ہر بٲژس اکھ گیس مٔٹ۔ أسۍ کڑہوکھ نا قبرٕ منٛز موٗدمٕتۍ؟ کڑہوکھے کِنہٕ نہٕ؟ کڑہوکھ نا؟ ڈنڈٕ دی دی، ڈکھ دی دی پکناوہوکھے کِنہٕ نہٕ؟ یہِ تہِ حظ چھُے، یہِ تہِ حظ چھُے، یہِ تہِ حظ چھُے۔ ییٚمہِ ساتہٕ أسۍ دُنیہٕچ ییٖژاہ اہمیت چھِ، اگر أسۍ تگہِ گٲو تہِ لاگو أسۍ فراک یزار تَمہِ ساتہٕ، ہاں؟ تٔمِس تہِ تھاوو أسۍ کلس مہرنہِ ہُنٛد کیٛاہ ڈُپٹہٕ لٲگِتھ، یہِ تہِ گژھِ کیٛاہ کرٕنۍ؟ یہِ تہِ گژھِ تتھٮ۪ن أکِس مٔہنِوِس بدلہٕ نکھٕ۔ ییٚتھٮ۪ن چھُ پروردگار ونان، اصل قانوٗن چھُ سٲری أژِو کوٚت؟ لیکن سوال گوٚو کھڑا، نہ حظ گرس کیٛاہ کرو؟ اللہ پاکن ووٚن، میٲنۍ رحمتُک بیٛاکھ حصہٕ چھُ یہِ، تھٲیِو 10و منٛز روٗزتو زٕے، باقٕے کٔرِو گرس خدمتس، مگر بِہِو۔ وۄنۍ چھُ سوال گژھان، نہ حظ، لُکس 12,000 چھِ گامس منٛز، دپان یِہُس بیٚیہِ اکھ نفر، ژےٚ چھُیو تپالہِ بِہُن اَتہِ یِمن ودنہِ؟ اصل کیٛاہ اوس؟ یِم 10 نفر بیٚہن نٮ۪بر، باقٕے گژھن کتہِ روزٕنۍ؟ دپان 12,000 منٛز چھُ اکھ گوٚمُت تیار، سُہ تہِ یُتھُے ٹھس گژھُن، سُہ چھُ آسان دارِ کِنۍ ژوٚلمُت۔ پتہٕ چھُ سُہ گرِ کران فون، وۄنۍ کیٛاہ چھُ مےٚ کرُن؟ وۄنۍ چھُے ژےٚ گرے بِہُن۔ ارے، کتھ چیٖزس چھُ بہانہٕ کران؟ شریعت کے ساتھ مذاق۔ سۄ عمل یۄس حضوٗرو کٔر، پوٗرٕ زندگی کٔرٕکھ ہجرت پتہٕ، ازواج مطہراتو کٔر پننٮ۪ن گرن اندر اعتکاف، صحابہ کرامو کٔر اعتکاف، حضرت ابو بکر صدیق و بالصدیق و بالفاروق و بذی النورین و بالمرتضیٰ خلیفہ بٔنِتھ تہِ ٲسۍ تِم اعتکاف کران۔ خلیفس کۭژاہ ذمہٕ دٲری، ہُتہِ ہوٚت تہٕ ییٚتہِ یوٚت، مگر اعتکاف ترٛووُکھ نہٕ پننہِ زندگی منٛز۔ ژےٚ چھے زیادٕ کھۄتہٕ یہِ، ژےٚ چھے گرس منٛز اکھ ہینگل گاو، بیٚیہِ چھے شیخہٕ گاو۔ ژےٚ چھُے باسان بہٕ چھُس کایناتس مٲلِک۔ ژےٚ چھُے باسان بہٕ چھُس کایناتس، بس۔ زٔمیٖن ترٛکھا چھُے ژےٚ کتہِ تام میلیومُت، نٮ۪صٕف چھُ ہُہُنٛد، نٮ۪صٕف چھُ یِہُنٛد، نٮ۪صٕف گاسہٕ چرٲے، تٔتھۍ چھِ ژےٚ کُلۍ پانٛژھ چھِ، ژٕ چھُکھ دپان کاینات چھُ میٲنِس کنٹرولس منٛز۔ ہتا علی مرتضیٰ اوس کروڑ بوٚد یہِ ہسا زکوٰۃ کڑان، وٕنکیٚس چھُنہٕ پوٗرٕ مُلکس تیٖژاہ کرنسی موٗجوٗد، یہِ ہسا پراپرٹی موٗجوٗد، یوٗتاہ زکوٰۃ کُس اوس کڑان؟ مگر اعتکاف ترٛووُکھ نہٕ کینٛہہ۔ دُنیاہس پتہٕ پٔکۍ پٔکۍ ہم نے اللہ کو چھوڑا ہے۔ صحابہ کرام ٲسۍ کیٛاہ اللہ کے پیچھے چلتے چلتے انہوں نے دنیا کو ٹھوکر ماری ہے، مگر یہِ دُنیا بنیو تِہُنٛد غلام، سُہ آو تِہنٛدٮ۪ن پاین منٛز۔ لہذا کٔرِو کوٗشِش۔ اتھ تنہٲیی منٛز چھُ بالکل الگ مزٕ۔ اتھ تنہٲیی منٛز چھُ، ییٚلہِ مےٚ کانٛہہ نوجوان چھُنہ کُنہِ ساتہٕ مےٚ پرٛژھان، نہ حظ مفتی صٲب، دِل چھُ تنگ گوٚمُت، بہٕ چھُسس زٕے علاج ونان۔ اکھ گژھٕ تنہٲیی منٛز مڈگُزار، مگر آرمی گژھِ نہٕ اپٲرۍ آسٕنۍ، نتہٕ والہِ نہٕ ژےٚ مڈگُزارٕے۔ یُسس بہٕ أزکہِ ماحولیات پٮ۪ٹھ چھُس بہٕ یہِ وَنان۔ اگر ژٕ تَتھ علاقَس منٛز بَسان یَپٲرۍ راتھ کیُتھ چھُنہ آسان گردش پارٹی آسان، تیٚلہِ گٔژھۍ زِ نہٕ، تیٚلہِ چھُے باقین تہِ واتُن اوٗرۍ۔ تہٕ گٔژھۍ زِ تَمہِ ساتہٕ تاکہِ ٲخرت پیٚیہِ یاد۔ یُس اَتھ قبرستانَس منٛز پَنُن کانٛہہ ٹوٹھ چھُے، تِہنٛزِ قبرِ نزدیٖک بِہزِ، تٔتھی بِہزِ پٔہرَس کھنٛڈَس۔ اگر آرام تہِ ترٛایَکھ، کَلہٕ تہِ ترٛاو۔ أمِس سۭتۍ لاگ کَتھٕ کَرنہِ۔ أمِس پرٛژھ، "میٛانہِ مالہِ، ژےٚ سۭتۍ کیٛاہ سَپدیو؟" سُہ دِیی نہٕ جواب، مگر وَنُس، "کیٛاہ سَپدیو ژےٚ سۭتۍ؟ فلٲنۍ گۄناہ کوٚرُتھ، کیٛاہ سَپدیو ژےٚ سۭتۍ؟" ژےٚ یی، اگر نہٕ ژےٚ سُہ آواز دِیی، مگر تِہُنٛد روح وَنی ژےٚ، مےٚ سۭتۍ کیٛاہ چھُ سَپدان۔ چون بے ضمیٖر دِل، بے ضمیٖر ضمیٖر، اَتھ یی زندگی۔ دوٚیِم چیٖز، یا تہٕ آس مسجد پاکس اندر تنہٲیی اندر بیٚہہ، لایٹ کر بنٛد، اللہ پاکس برونٛٹھ کنہِ کر آہ و زٲری۔ میانیو عزیز دوستو، وٕنکیٚس ییٖتیٛاہ گۄناہ چھِ، تِمن تمام گۄناہن چھِ یِمے زٕ چیٖز علاج۔ مٹہٕ گُزارس منٛز گژھو نہٕ سٲری، حالات چھِ، مگر مسجد پاک چھِ محفوظ جگہ۔ اتہِ چھِ رحمتٕکۍ فرشتہٕ محافظ، اتہِ چھِ اللہ تعالیٰ سٕنٛز حفاظت، اتہِ چھِ باقٕے وسٲیِل۔ أسۍ ہٮ۪کو مسجد پاکس منٛز پنُن ٲخرت یاد کٔرِتھ۔ یۄس دِلس غفلت چھِ، سۄ ہٮ۪کو دوٗر۔ وۄنۍ کُس چھُ تیار؟ وٕنکیٚس یہِ کِنہٕ پگاہ پٮ۪ٹھ چھُ تیار؟ پگاہ واتہِ انشاءاللہ اعتکافُک دۄہ گژھِ کر شروٗع؟ پگاہ چھُ 20۔ مگر أژۍزیو آفتاب لوسنہٕ۔ یِنہٕ تُہۍ پرٛٲرِو، وۄنۍ چھُ مےٚ بِستر اَنُن۔ پتہٕ گٔے تولیہ، پتہٕ گوٚو لوٹہٕ، پتہٕ گوٚو ہُہ، تِمن چیٖزن پرٛٲرۍزیو نہٕ۔ تُہۍ ژھٕنزیو یہِ ہسا افطار برونٛٹھ ژھٕنزیو تُہۍ مسجد پاکس منٛز وۄٹھ اعتکاف کہِ نیت بس۔ پتہٕ انناوو بغل بغل چیٖز۔ جٔجیٖر گٔے پتہٕ، بیٖڑی گٔے پتہٕ، گُٹکہٕ گوٚو پتہٕ، چوٗنہٕ گوٚو۔ أسۍ چھِنہ یِمے چیٖز ژھانڈان، دپان نہ، دپان مےٚ چھُ أمۍ جٔجرِ کوٚرمُت پوٗرٕ 60 ؤرین کیٛاہ وفادٲری، آز کر سا بہٕ 10 دۄہن بے وفٲیی۔ لہذا بہٕ پتہٕ برونٛٹھ برونٛٹھ جٔجیٖر پتہٕ پتہٕ، سمجھ چھا یِوان؟ پتہٕ چھُ مُفتی صٲبس وَنان، نہ حظ گُنجٲیش چھا؟ أکۍ اوس دوٚپمُت، أکِس دوٚپمَس، یَتھ کٔرۍزِ مسجد پاکس یَتھ حظ کَتھ؟ زوٚد کٔرۍزِ سۄ تٔرۍزِ نٔلچہِ ہُہ ژٲنۍزِ اَصٕل پایِپ اَندَر، دِ آس أنٛدرَے ٹاس دِوان۔ ییٚلہِ مےٚ پریشان کٔرِکھ، نہ حظ، گۄڈٕنیُک سوال چھُ، نہ حظ، تمٲکی چھا اجازت کِنہٕ؟ اگر بہٕ أمِس وَنان، نہ، یہِ چیٚیہِ تیٚلہِ تہِ، أمِس چھُ چیوٚن، مگر وۄنۍ چھِ پرٛژھان کُنہِ جایہِ کٲنٛسہِ ما ژَلہِ ژٕر نیٖرِتھ تہٕ بَس۔ اَدٕ حظ ٹھیٖک حظ چھُ، بہٕ حظ کَرٕ وۄنۍ چانہِ خٲطرٕ دُعا۔ سمجھ چھا یِوان؟ اَتھ کاروانَس منٛز چھُ سورُے مٔشراوُن۔ کیٛاہ چھُ مٔشراوُن؟ پَنٕنۍ خاندارِنۍ حظ، 60 ؤرِین ہٕنٛز خاندارِنۍ۔ ییٚلہِ ماہِ رمضان آو، گۄڈٕنیتھ اوس قانوٗن یہِ، دۄہلہِ تہٕ راتس 24 گنٹن ما گٔژھِو گرٕ واجنہِ۔ گۄڈٕنیتھ اوس یی قانوٗن۔ پتہٕ آو، "اُحِلَ لَکُمْ لَیْلَةَ الصِّیَامِ الرَّفَثُ إِلَیٰ نِسَائِکُمْ۔" ییٚلہِ لُکو شکایت کٔر، نہ حظ، گرٕ واجنہِ یِمے طلاق ژھانڈان، وۄنۍ کیٛاہ کرو؟ رۄبن دوٚپ، وۄنۍ گٔے 12 گنٹہٕ۔ صُبحن اختتٲمی سحری پٮ۪ٹھ آفتاب لوسنس تام راتھ گٔے تُہنٛز۔ کٔرِو کوٗشِش، بڑٲیِو راشن کارڈس۔ مسلہٕ چھُنہٕ کینٛہہ، راتھ گٔے تُہنٛز، مگر دۄہ گوٚو میون۔ دۄہ گوٚو۔ یہِ آیہِ یہِ گیپ تھاونہٕ کوٚتامَتھ؟ 20مِس تام۔ 20مِس آو وننہٕ، دۄہس تہِ ٲس بنٛد، راتس نلکہٕ بنٛد۔ سمجھ چھا یِوان؟ پنٕنۍ چشمہٕ دۄہلہِ تہِ بنٛد تہٕ راتھ کیُتھ تہِ بنٛد۔ نہ ہوٚت گژھُن تہٕ نہ یوٚت گژھُن۔ یِم 10 دۄہ گٔے کُلیتن کٕہٕنٛدِ خٲطرٕ؟ مُفتی صٲب، بہٕ چھُس نا ڈاکٹر، کیٛاہ چھُس؟ الحمدللہ چھُکھ ژٕ۔ مےٚ حظ چھِ پیشنٹن ہٕنٛز واریاہ کثرت۔ بہٕ ہٮ۪کے تِمن فونس پٮ۪ٹھ اصٕل پٲٹھۍ ہیٚککھ بستہٕ وٲلِتھ، اصٕل پٲٹھۍ۔ کیٛاہ چھُکھ کرُن؟ علاج حظ کرُن۔ ژٕ ہیٚککھ تِمن اتھٮ۪ن علاج کٔرِتھ۔ نہ حظ زنہِ، نہ حظ۔ ییٚتہِ چھُنہ کٔشیٖرِ منٛز چھُ اکھ فتوا آز تام اوسمُت چلان، تیٚلہِ ٲسۍ بٕتھِ کالہِ سٲنۍ اعتکاف کرن وٲلۍ یُتھُے نٮ۪بر ٲسۍ نہ تِم نیران، تِم کیٛاہ ٲسۍ پٮ۪ٹھٕ ترٛاوان؟ ٲسۍ نہ ترٛاوان؟ یہِ اوس احتیاط۔ واریاہ رُت چیٖز، بلکہِ چھُس بہٕ دَپان کاش سُہ دور گژھِ یُن۔ لیکن اگر وۄنۍ کٲنٛسہِ غٲر محرم زَنہِ پٮ۪ٹھ نظر پیٚیہِ، اعتکاف پھٕٹہِ نہٕ، اعتکاف پھٕٹہِ نہٕ کینٛہہ۔ تیٚلہِ کیٛاہ گژھِ؟ ژٕ اعتکافس منٛز آسٮ۪کھ یا نہ آسٮ۪کھ، ہُہٕنٛز حاجر چھے نہٕ ژےٚ زٕہٕے وٕچھِنۍ جٲیِز۔ سمجھ چھا یِوان؟ نہ چھے ژےٚ ہُہٕنٛز نۄش وٕچھِنۍ، نہ چھے ژےٚ تِہٕنٛز موج وٕچھِنۍ، ژےٚ چھے کُم وٕچھِنۍ؟ یا تہٕ خاندارِنۍ، یا تہٕ بیٚنہِ، یا تہٕ کوٗر، یا تہٕ موج، یا تہٕ پۄپھ، یا تہٕ ماس۔ ژٕ اعتکافس منٛز آسٮ۪کھ یا نٮ۪بر، ژٕ ہیٚککھ یِم ہمیشہِ وٕچھِتھ۔ ہُم، تِم چھِنہٕ ژےٚ زٕہٕے وٕچھِنۍ۔ اچھا، آز چھِ خانہ کعبس طواف آسان، کٲشِرۍ آسان تتہِ تہِ وٕچھان، دپان ییٚتہِ آو حبشی زیچھِ زیچھِ زنان، ہتہٕ ژٕ چھُکھ اورٕ یی گوٚمُت وٕچھنہِ۔ دپان مےٚ وٕچھ حبشی زیچھِ زنان۔ یہِ ونان تورٕ یُتھُے نیٚچوٮ۪ن، دپان نہ حظ، بجہِ بارِ برکم چھُ، کوینٹل کوینٹل چھُ۔ مطلب یہِ چھُ تتہِ تہِ آسان سروے کتھ چیٖزس کران۔ ژٕ چھُکھ اوٗرۍ یہِ کرنہِ گوٚمُت۔ ارے بھائی، یہِ اوسُے ژےٚ گرِ تہِ حرام، یہِ چھُے ژےٚ کتہِ تہِ حرام، یہِ چھُے ژےٚ اتہِ تہِ حرام۔ ژٕ اعتکاف کرکھ، غٲر محرم وٕچھِنۍ چھے ژےٚ تیٚلہِ تہِ حرام۔ ژٕ اعتکاف نہ کرکھ تیٚلہِ تہِ۔ وۄنۍ اوس اکھ چیٖز احتیاط، اگر عام دۄہن منٛز نظر پیٚیہِ، دپان گٔے غفلت، مگر اعتکافس منٛز اوس بیٚیہِ تہِ زیادٕ احتیاط۔ یہِ اعتکاف وول اوس ڈرینہِ سیدن، مگر کٲنٛسہِ پٮ۪ٹھ ٲسٕس نہٕ نظر پٮ۪وان، کیٛازِ أمِس ٲس نہ پٮ۪ٹھٕ ژادر۔ شریعتن ووٚن، پانس سۭتۍ مہ کٔرِو ظُلم، تُہۍ کٔرِو کٕمن حفاظت؟ یِمن چشمن گژھِ تیٚلہِ حفاظت ییٚلہِ دِل محفوٗظ آسہِ، ییٚلہِ نہٕ دِلس منٛز گندگی آسہِ۔ اور یِہوٚے دِلٕچ گندگی گژھِ کتہِ ختم؟ ییٚلہِ ژٕ مسجد پاکس منٛز روزکھ، ژےٚ گوٚوُے مرکز پاک۔ ییٚلہِ مرکز پاک گوٚو، چٲنۍ چشمہٕ چھِ پٲنۍ پانے پاک۔ وۄنۍ کرن نہٕ چٲنۍ چشمہٕ غلط۔ ژٕ چھُکھ میک اپ پٮ۪ٹھٕ کران، مگر غلاظت چھِ کتہِ موٗجوٗد؟ اتھ چھُکھ نہٕ ژٕ علاج کرنہٕ خٲطرٕ تیار۔ اس کا مطلب، ژےٚ ہیٚکہِ نہٕ شفا میٖلِتھ۔ ڈاکٹر صٲب ہیٚکہِ اتہِ روٗزِتھ تہِ لُکن خدمت کٔرِتھ۔ یِیِن مرد حضرات، مگر وۄنۍ ما بنٲیِن تجارتٕے اتہِ۔ مثلاً گامس منٛز چھُ اکھ تیُتھ بٮ۪مار پیوٚو، دوٚپُکھ، اگر نہٕ أمِس بر وقتہٕ انجیکشن گژھِ تہٕ یہِ چھُ مڈٕگُزار سوزُن۔ أمِس ونو، ژٕ أنۍہُن کوٚت؟ مسجد پاکس منٛز۔ ڈاکٹر صٲب چھُ آز اعتکافس، یہِ ہیٚکہِ أمِس اتے ترُسۍ پانٛژھ شےٚ دِتھ۔ نہ حظ، ہُہ تہِ بٮ۪مار، یہِ تہِ بٮ۪مار، یہِ تہِ بٮ۪مار، یہِ تہِ بٮ۪مار، یہِ تہِ بٮ۪مار۔ سمجھ چھا یِوان؟ ڈاکٹر صٲبس ونو، نہ، یِم بٮ۪مار ٹھیٖک گژھن یا نہ، مگر چون اعتکاف گوٚو بٮ۪مار۔ ژےٚ یی نہٕ فٲیدٕ وۄنۍ اتہِ بیہنس، تیٚلہِ چھُ بہتر ژےٚ نٮ۪بر نیرُن۔ تاجر، دُکاندار، دپان، نہ حظ، بہٕ چھُس نا آن لاین کران۔ ژٕ کر مسجد پاکس منٛز روٗزِتھ تہِ آن لاین۔ ژےٚ کوٗتاہ چھُے کٕنُن؟ بہٕ حظ چھُس رۄپیس 10,000۔ کٔژ آرڈر؟ 10 آرڈر۔ دِ ژٕ 10 آرڈر۔ کتہِ بِہِتھ؟ ژٕ ہیٚککھ آن لاین کٔرِتھ، مگر اللہ رۄب گژھِ نہٕ آف لاین گژھُن۔ ژٕ لگکھ وۄنۍ تیوٗت آن لاین کرُن، تیوٗت، تیوٗت، تیوٗت کہِ ژےٚ تری وۄنۍ فِکرے، بہٕ چھُسا اعتکافس آمُت کِنہٕ تجارتس؟ بیٚیہِ دَپکھ ژٕ، وۄنۍ بیٚہمہٕ بہٕ دُہٕلۍ کھٔیی منٛز، تِکیٛازِ اتھ منٛزے بڑے زیادٕ کسٹمر، اتھ بڑے۔ تۄہہِ چھا مسلہٕ سمجھ یِوان؟ دپان، واز بوٗزوا نہ، مگر افطار پارٹی چھِ۔ کیٛاہ چھُ؟ یِمو چھُ انتظام کوٚرمُت، لہذا تُہۍ روٗزِو مطمئن، افطار چھُ کتہِ کرُن؟ مسجد پاکس منٛز۔ وقت ما گوٚو؟ وُنہِ چھُ ٹایم۔ تۄہہِ چھا مسلہٕ سمجھ یِوان؟ یِم چیٖز کٔرِو تُہۍ کوٗشِش۔ ٲخری کوٗشِش یۄس تۄہہِ اعتکافس منٛز چھو کرٕنۍ۔ تۄہہِ آسِوٕ بٕتھِ کالہِ بوٗزمُت، دپان، فلٲنۍ بُزرگ گوٚو فلٲنۍ جایہِ چِلہٕ کٔشی کرنہِ۔ سُہ کِتھ کٲٹھۍ اوس چِلہٕ کٔشی کران؟ دپان، تٔمۍ ٲس زندگی منٛزٕے قبر کھٔنمٕژ۔ قبرِ منٛز کیٛاہ اوس سُہ تور سۭتۍ نِوان؟ تٔمِس یُس تتہِ زادِ راہ لگان اوس کھٮ۪ن چٮ۪ن خٲطرٕ، پنُن پان زندٕ تھاونہٕ خٲطرٕ، نہ اوس فونٕے، نہ ٲسۍ اولادٕے، نہ کِہیٖنۍ۔ یہِ چھُ سۄے چِلہٕ کٔشی۔ یہِ چھُ سُے قبرستان پننہِ خٲطرٕ بناوان۔ دنیا سے بے تعلق ہونا، اللہ سے تعلق جوڑنا، اللہ سے۔ اور روایتن منٛز چھُ آمُت، یُس انسان اعتکاف کرِ، أمِس چھُ حجُک تہٕ عمرہُک ثواب۔ کمیُک؟ کۭتیاہ آسن شانگسس منٛز حج کرنہِ گٔمٕتۍ؟ یِمو کوٚر الحمدللہ، یِمو عمرہ کوٚر، یِمن کرنُک پروگرام چھُ، یِمن کرنُک پروگرام چھُ، تِمن کرو سوال۔ وَن سا، ژےٚ چھُے عمرہ کرُن کیٛازِ؟ دوٚپُن، اتھ حظ چھُ یوٗتاہ ثواب، اتھ کوٗتاہ خرچہٕ چھُ یِوان؟ اگر پرٛیویٹ تہٕ یوٗتاہ، اگر گورمنٹ تھرٛوٗ تہٕ رۄپیس 2 لچھ حظ یِن خرچہٕ۔ 2 لچھ خرچٲیِتھ، طواف کٔرِتھ، پہاڑین کھٔسِتھ، تتہِ ییٖژاہ مشقت، تتیُک تاپھ، ہاں، بۄچھِ برداشت کٔرۍ کٔرۍ، یوٗتاہ کرکھ ژٕ سورُے مُصیبت برداشت۔ کمہِ چیٖز خٲطرٕ؟ ثواب خٲطرٕ۔ حضوٗرو فرمو، ییٖژاہ مشقت مہ کر برداشت، مسجد پاکس منٛز بیٚہہ 10 دۄہن، تیُتھُے ثواب کرے عطا۔ دپان، مےٚ نہ حظ دِلٕے پژان، مےٚ نہ حظ۔ امیُک مطلب چھُکھ نہٕ ژٕ ہور طواف کرنہِ گژھان، ژٕ چھُکھ تورٕ سٕژنہِ اننہِ گژھان۔ کیٛاہ چھُکھ گژھان؟ اگر ژےٚ طواف، یہِ چھُسو نہٕ بہٕ مذاقن ونان کینٛہہ، میں آپ کو سمجھانے کے لیے بات، اگر ژےٚ ثواب چھِ ضروٗرت، ییٖژاہ مشقت پتہٕ چھُ ژےٚ یوٗتاہ ثواب حٲصِل گژھان۔ پٔزۍ پیغمبرن فرموو، یُتھُے ثواب کری اللہ تعالیٰ کتہِ ژےٚ عطا؟ مسجد پاکس منٛز۔ گرٕ واجنہِ ہٕنٛز مسجد چھے لرِ یہِ کہِ اگر دٲر تہِ مٕژرایہس، خبر تہِ پرٛژھٮ۪س، نہ چھُ پاسپورٹ، نہ چھُ ویٖزا، نہ چھُ 1.5 لچھ، نہ چھُ مشقت، نہ چھُ کِہیٖنۍ۔ ییٚتھٮ۪ن چھُکھ، یپٲرۍ ہیٚککھ، اگر گاو آسی نٮ۪بر کنہِ، تٔمِس تہِ ہیٚککھ ؤنِتھ، "ۂلہِ ہُکُن نیر تہٕ یُکُن نیر۔" سارے کامہِ ہیٚککھ کٔرِتھ۔ بیٚیہِ ثواب کوٗتاہ؟ تیوٗتاہ یُس ہوٚتہِ میلی ثواب۔ دپان، نہ حظ، یِژھ عمل کرنہٕ، امیُک مطلب چھُکھ نہٕ ژٕ عبادت خٲطرٕ تیار، تیٚلہِ کمہِ خٲطرٕ؟ پرُس درٛاے ہوٚتہِ ہۄتھ محلس یٔژ، یِہُس چھُ مےٚ نیرُن۔ ییٚلہِ سُہ گوٚو حٲج تہٕ بہٕ بنہٕ نا حٲج؟ ییٚلہِ تٔمِس ونن حٲج تہٕ مےٚ شوٗبہِ نا؟ ییٚلہِ تٔمِس ونن ژٕ ہسا گوٚکھ تھدِ پایہِ تہٕ مےٚ گژھِ نہ ونٕنۍ؟ اگر امہِ خٲطرٕ یہِ مُقابل چھُ، تیٚلہِ چھُ بہتر امہِ کھۄتہٕ کہِ یہِ عملٕے نہ کرٕنۍ۔ لہذا مقصد چھُ ثواب کماوُن۔ سُہ کتہِ چھُ کماوُن؟ کماو۔ اسہِ چھُ اصل مقصد مسلمانن یِہوٚے چیٖز۔ بہٕ چھُس یہِ لفظ بار بار ونان، بہٕ چھُس یہِ بار بار اتھ کتھِ وضاحت کران۔ اسہِ چھِ گرن منٛز مران، وۄنۍ حظ پرہوس ختمِ قرآن۔ پران چھِنہ أسۍ تٔمِس؟ کمہِ موٗجوٗب پران؟ ثواب موٗجوٗب۔ مگر پران چھِس کٔژمِس پٮ۪ٹھ؟ أڑۍ پران ژوٗرمِس پٮ۪ٹھ، أڑۍ پران 21مِس پٮ۪ٹھ، أڑۍ پران 11مِس پٮ۪ٹھ، أڑۍ پران 40مِس پٮ۪ٹھ، أڑۍ پران ؤری بعد۔ یِمن زن پرٛژھو أسۍ، تُہۍ کیٛازِ أمِس مرن وٲلِس یہِ ختمِ قرآن پران؟ دپان، ثواب گژھٮ۪س میلُن۔ کیٛاہ گژھٮ۪س میلُن؟ أمِس مرن وٲلِس چھا ژوٗرمہِ دۄہہِ یہِ ثواب ضروٗرت؟ باقٕے چھَنہ أمِس زٕہٕے پٮ۪وان ضروٗرت۔ أمِس چھَنہ ہمیشہِ ضروٗرت؟ اگر حظ عقلہِ کٲم انسان ہیٚیہِ، اگر رژھا عقل آسٮ۪س، اگر نہٕ گٲو ٹھۄل آسٮ۪س مینٛگہِ لگٲمٕژ، رژھا عقل آسٮ۪س، یہِ سونٛچہِ۔ حضوٗرو فرموو، یُس موٗد، قیامت گٔے اَتے پٮ۪ٹھ شروٗع، من مات وقعت علیہ القیامہ۔ دوٚیِم روایت، یُس موٗد، فإنه كالمتبحر في البحر، یُس موٗد، یِہٕنٛز مثال چھِ تِژھٕے یُس سمندرس سیٚدیو، کۄلہِ نہٕ، سمندرس، بوٚڑ عالم۔ ترٛیٚیِم، إذا صليتم على الميت فأخلصوا له الدعاء فإنه يسأل الآن، یُس تۄہہِ موٗدوٕ، پتہٕ پوٚروٕ تۄہہِ تٔمِس جناز، یُتھُے دفن کوٚروٕ، وۄنۍ کٔرِو یِہِنٛدِ خٲطرٕ خلوٗص سان دُعا۔ کیٛازِ؟ أمِس گژھن وۄنۍ سوال و جواب۔ أمِس گژھن۔ أسۍ چھِس دَپان 72 گنٹن پرٛار ژٕ۔ ژےٚ یُتھُے 6 لَچھ کَرِنَے، أڈجَن سٕتریر کَرِنَے، سٲری جوڑ پھٕٹراینَے، ژوٗرمِس پٮ۪ٹھ وٲتۍ أسۍ ختمِ قرآن ہٮ۪تھ۔ ضایع گژھِ نہٕ سُہ تہِ، بہٕ چھُس نہٕ مذمت کران، الگ مسلہٕ ہے۔ بہٕ چھُس دَپان أمِس کر ٲس ضروٗرت؟ یہِ پھسیو وۄنۍ، دَپان چھُس ژٕ پرٛار ییٚتھی، بہٕ ووتُس۔ یہِ بۄچھِ سۭتۍ وٕنکیٚس مران، دَپان چھُس گنٹہٕ پرٛار ژٕ، یہِ مَڑ گُزار واتہِ۔ ارے اگر عقل آسہِ، بہٕ چھُس نہٕ ختمِ قرآنس انکار کران، آپ پرو۔ مگر مسلہٕ چھُ میتس ییٚمہِ ساتہٕ ضروٗرت چھِ، تَمہِ ساتہٕ واتنٲیہو ضروٗرت۔ دَپان چھُس نہ، 72 گنٹن گژھِ ژےٚ 6 لَچھ، بس 63 گنٹہٕ ژاو تہٕ ختمِ قرآن ووت۔ اگر اُمت یہِ ثواب کہِ جذبہٕ پران آسہِ ہاو، تیٚلہِ ما اوس أمِس اوٚتامَتھ پرٛارُن؟ تیٚلہِ کیٛاہ اوس أمِس کرُن؟ ییٚلہِ أمِس ثوابٕے أمِس سوزُن اوس۔ ثوابُک مطلب گوٚو، بُتھِ چھُ کٔنۍ یِنہٕ واجِنۍ، أمِس چھُ یورٕ پنُن پان بچاوُن، امہِ خٲطرٕ چھُ کینٛہہ نتہٕ کینٛہہ بُتھِ۔ دپان چھُس پھٔٹِنَے وٕنکیٚس خاصر، بہٕ سوزے گنٹہٕ بعد کیٛاہ؟ یہِ گوٚو نہٕ ثواب کینٛہہ۔ ثواب چھُ یہِ، اورٕ چھِ کٔنۍ یِنَے، ژےٚ بچوتھ پنُن پان، ژےٚ چھُے تیُتھ چیٖز اتھس کٮ۪تھ۔ اورٕ چھُ جہنمُک ٹاس یِنَے، ژےٚ چھُے بُتھِ اتھس کٮ۪تھ حفاظت موٗجوٗد۔ یہِ گوٚو ثواب۔ تہٕ ییٚلہِ وۄنۍ أمِس أسۍ ژوٗرمِس پٮ۪ٹھ پوٚر، پرن وٲلۍ تہِ چھِ مران، پتہٕ چھُنہٕ أمِس میتس دُبارٕ یِوان پرنہٕ۔ وۄنۍ کَمہِ موٗجوٗب چھِ أسۍ پران؟ دپان ہمسایو پوٚر نہ، وۄنۍ دوٚپ أسۍ تہِ پرو۔ وۄنۍ ما چھِ أسۍ ثواب خٲطرٕ پران یہِ؟ کَمہِ خٲطرٕ؟ یہِ چھُ ہمسایو پوٚر اوترٕ، تِمو پوٚر پننِس مٲلِس، أسۍ پرو آز۔ اگر ثواب خٲطرٕ، تیٚلہِ اوس نہٕ اتھ پرٛارُن، تیٚلہِ گژھِ ہا ہر دۄہ أمِس رژھا رژھا واتٕنۍ۔ یہِ اوس نہٕ ضروٗری کہِ اَکے دۄہ پوٚرُس پوٗرٕ ختمِ قرآن، مہ پوٚرُس اَکے دۄہ سورُے، پرٛٮ۪تھ دۄہ پوٚرُس رژھا رژھا۔ آز پوٚرُس سورہ فاتحہ، پگاہ سورہ اخلاص، پگاہ سورہ یاسین، تَمہِ پتہٕ بیٛاکھ سورہ، تَمہِ پتہٕ بیٛاکھ سورہ۔ پرٛٮ۪تھ دۄہ تھوٚوُس رژھا رژھا جٲری۔ ییٚلہِ کُنہِ ٹنکی پٮ۪ٹھٕ نلکہٕ یَلہٕ روزِ، اَکوے اَکوے قطرٕ ٲسِن، اکھ دۄہ واتہِ سۄ کھسہِ بٔرِتھ۔ ییٚلہِ وۄنۍ اَکہِ دۄہ کھوٚت بوٚرُس، اَکہِ دۄہ بوٚرُس، پتہٕ نہٕ پوٗرٕ زندگی سُہ جمع آب، تتھ تہِ چھُ پتہٕ پھکھ وۄتھان، چھُ سا وۄتھان، تتھ چھُ رنٛگ بدلان۔ شریعت چھُنہٕ اتھ چیٖزس پسنٛد کران۔ یِہوٚے چیٖز، اَسہِ چھُ مقصد ثواب، ثواب میلہِ اَسہِ کتتھن؟ اور یہِ چھُنہٕ اَسہِ وۄنۍ پرٛارُن کینٛہہ، نہ حظ، یُہُس حظ بیوٗٹھُس بہٕ۔ عزم کٔرِو وٕنکیٚسٕے کہِ ییٖژاہ زندگی روزٕ ہمیشہِ کرو انشاءاللہ۔ ارادٕے ہوت نہٕ کینٛہہ، پگاہ کٔرۍزیو تہِ۔ کیٛاہ چھُ کرُن؟ اکھ کٔرِو ارادٕ، بیٚیہِ چھُ عملن تہِ کرُن۔ نوجوان کرن زیادٕ، بُزرگ کرن کم۔ بُزرگ کرن زیادٕ، نوجوان کرن۔ مسجد منٛز چھُو تۄہہِ مٲلِک، کبڈی گِنٛدِو، گِنٛدتو۔ آ، پوٚز چھُسو وَنان، کبڈی مطلب گوٚو یہِ چیٖز، سُہ کٲشِر پٲٹھۍ، اَسہِ چھُ بنومُت حُجرٕ یہِ، اَمہِ نٮ۪بر چھُنہٕ اعتکاف کرن وٲلِس نیرُن۔ کیٛاہ حظ یہِ؟ نیٚبرٕ چھا ہاپُت پرٛاران؟ ژےٚ چھُے اعتکافٕچ جاے مسجد، نہ کہِ حُجرٕ۔ یہِ چھِ چانہِ بِسترٕچ جاے، ژےٚ چھِ اَتھٮ۪ن کیٹٕلۍ آسان، بیٚیہِ چھِ اَتھٮ۪ن باقٕے چیٖز آسان، تاکہِ لُکن گژھِ تِمن چیٖزن پٮ۪ٹھ نظر پیٚنۍ۔ عبادت ہیٚککھ ژٕ پوٗرٕ مسجد منٛز کٔرِتھ، ژٕ ہیٚککھ سٲرسٕے نٔژِتھ، بلکہِ چھُ علماء بیان کران، ییٚمۍ یہِ چیٖز زانہِ، زون لٲزم، مےٚ چھُ أتھٕے بِہُن، أمِس میلہِ نہٕ اعتکافس میلہِ نہٕ أمِس زٔٹ تہِ۔ کیٛازِ؟ أمۍ کوٚر مسجد ہُنٛد باقٕے حصہٕ پامال، یتھ حصس دیُتُن احترام، باقٕے حصس چھُنہٕ احترام دِوان۔ لہذا یِم چھِ تمہِ ساتہٕ کہِ ییٚمہِ ساتہٕ باقٕے انتظٲمی چیٖز آسن۔ وۄنۍ اگر نفر 50 بیٖٹھۍ ییٚتہِ، ییٚتہِ کۭتیاہ حُجرٕ گنٛڈو؟ چھُنہ تیٚلہِ گنٛڈُن؟ شریعت دَپہِ نہ۔ البتہ پیٚیہِ مےٚ ضمنی مسلہٕ یاد۔ ییٚمِس اعتکافس بِہُن آسہِ، اگر سُہ ژادر گنٛڈِ، سُہ گژھِ پننہِ ذاتٕچ گنٛڈٕنۍ۔ کمِچ؟ وۄنۍ اگر مسجد پاکس انتظام چھُ، 10 دۄہن یہِ اُجرت مقرر گژھِ، أمِس چھُ دہہِ دۄہہِ بعد رۄپیہِ 100 تُلُن تہٕ دیُن کتھ؟ یُتھُے گامس منٛز ٹرانسفارمر دوٚد، سٲری چارجر چھِ کوٚت واتان؟ اوس نہ تی گژھان؟ اچھا، ییٚلہِ ہُمِس نِش ٲسۍ گژھان، ییٚمۍ نیٚبرٕ کنہِ کیٛاہ اوس لوگمُت آسان؟ جنریٹر حظ۔ تٔمۍ ٲس تھٲومٕژ ریٹ فِکس کٔرِتھ 10 رۄپیہِ کِنہٕ 15۔ مسجد پاکس چھُنہٕ وَنٕنۍ کینٛہہ، اَتھ چھا 15 دِنہِ کِنہٕ اَتھ آز دِنہِ۔ مسجد پاکُک چیٖز یہِ ہٮ۪کو نہٕ باقین چیٖزن منٛز استعمال کٔرِتھ۔ وۄنۍ اگر کوٚر، تیٚلہِ چھُ اَمیُک معاوضہٕ کَتھ تُلُن؟ جنریٹر وٲلِس گوٚو حلال، مسجد پاکس کیٛاہ چھُ؟ حرام۔ کیٛازِ یہِ چھَنہ سٲنۍ مسجد؟ کٕہٕنٛز چھِ؟ یہِ چھِ سٲنۍ مسجد۔ ناجٲیز چھُ، علماء چھُ بیان کوٚرمُت، یۄس مسجد پاکُک ژونٛگ آسہِ، مسجد پاکُک ژونٛگ آسہِ، یہِ ہٮ۪کو نیٚبرٕ کنہِ تیٚلہِ تھٲیِتھ، اگر لُکھ اپٲرۍ نٮ۪مازِ یِوان چھِ۔ اگر لُکھ اپٲرۍ نٮ۪مازِ خٲطرٕ یِوان چھِنہٕ پننیو گرو خٲطرٕ، تیٚلہِ ژٲنِو یہِ ژونٛگ کوٚت؟ وۄنۍ اگر یِمو لُکو دوٚپ، ہے نہ، ژونٛگ تھٲیِو، یِمن ؤنِو، أسۍ دِمہو تۄہہِ مسجد ہُنٛد ژونٛگ، مگر 10 رۄپیہِ پُشرٲیِو کتھ؟ تیٚلہِ کیٛازِ یِم چھِنہٕ اپٲرۍ مسجد خٲطرٕ پکان، یِمن کوٚت چھُ گژھُن؟ گرٕ یا ژوٗرِ گژھُن۔ لہذا یِمن چھُنہٕ مسجد ہُنٛد ژونٛگ تھاوُن۔ لہذا یُتھُے ژادرِ پٲٹھۍ أسۍ استعمال کرو، اگر مسجد ہُنٛد تہٕ پونٛسہٕ دِمو مسجد، نتہٕ پنُن ذٲتی۔ تۄہہِ آوا مسلہٕ سمجھ؟ اہم چیٖز، اہم چیٖز۔ ہر سۄ کٲم یۄس سٲنۍ ضروٗرت مجبوٗری چھِ، پِشاب، ادٕ تمہِ ساتہٕ ہٮ۪کو نیٖرِتھ۔ مگر شرط چھُ، وٕچھِو شریعتُک احتیاط کیٛاہ چھُ۔ اگر مسجد پاکس، کٔرِو حظ اعتکاف، نہ حظ، أسۍ حظ کرہو یُہُس اعتکاف، مگر اَسہِ ما چھُ مسجد پاکس باتھ روٗم، اَسہِ ما چھُ مسجد پاکس، کٕہٕنۍ مسلہٕ چھُنہٕ، أسۍ دِمہو تۄہہِ اتھ مسلہٕ حل۔ ژےٚ کتہِ چھےٚ جاے؟ مےٚ حظ چھِ جاے گامس منٛز۔ تتھ چانہِ جایہِ درمیان تہٕ مسجد پاکس درمیان کانٛہہ ژےٚ دوس؟ اہن حظ، دوس حظ چھِم غلبہٕ۔ کھٮ۪نہٕ وِزِ حظ یِوان تِم سٲری، کامہِ وِزِ نہٕ کٕہٕنۍ۔ رِشتہٕ دار؟ دَپان، اہن حظ، پیٚتٕر حظ چھُم۔ تٔمِس سۭتۍ چھا اَصلٕے؟ دَپان، اہن حظ، تٔمِس حظ سۭتۍ چھُ۔ اگر ژٕ تٔمِس وَنکھ، 10 دۄہَن کَرٕ بہٕ چون بیت الخلا استعمال، دِیا اِجازت؟ آ۔ تیٚلہِ چھُے ژےٚ، اگر نہٕ مسجد پاکس بیت الخلُک انتظام چھُ کینٛہہ، ژٕ ہیٚککھ ییٚتی نیٖرِتھ کوٚت واتکھ؟ پیٚترٕ سُنٛد، ژٕ ہیٚککھ تَتہِ پَنٕنۍ ضروٗرت پوٗرٕ کٔرِتھ۔ اچھا، یُتھُے ٲٹھ اعتکاف مُکمل گٔے، پیٚترَس سۭتۍ گٔے زیادتی۔ وۄنۍ ما چھُ اور گژھُن، تیٚلہِ کیٛاہ؟ دوستن ہُنٛد تہِ گژھِ نہٕ کینٛہہ۔ أمِس چھُ 1.5 کِلوٗمیٖٹر دوٗر پنُن گرٕ۔ أمِس اگر نہٕ باقٕے کٕہٕنۍ دی بیت الخلا، یہِ کوٚت گژھِ؟ گرٕ گژھِ۔ مگر یہِ بہانہٕ چھُے نہٕ، نہ حظ، اتھ نَے بیت الخلا چھُے۔ ژٕ کٔمِس چھُکھ یِم بہانہٕ ونان؟ ژٕ چھُکھ یِم گامکٮ۪ن بہانہٕ ونان، علماہن ما ونکھ؟ شریعتن نِش آسٲنی تھٲومٕژ۔ نہ حظ، بتہٕ۔ گۄڈٕنیُک قانوٗن اوس یہِ چیٖز کہِ ژےٚ پزِ ہے مسجد پاکس منٛز کیٛاہ تھاوُن؟ بانہٕ سیٹ۔ ییٚلہِ نفر 10 اعتکافس تلو، اکھ نفرا ؤتھِو رٔنِو ہوٚتھن، اصل اوس قانوٗن یہِ چیٖز۔ ییٚتہِ چھِ گۄڈٕنیتھ لُکھ ونان، دپان، مسجد پاکس منٛز کھیوٚن چھُنہ ناجٲیز۔ کیٛاہ؟ مسجد پاکس منٛز چھا کھیوٚن جٲیز کِنہٕ؟ یُتھُے وۄنۍ أسۍ افطار کرو، وۄنۍ سُہ کتہِ کرو؟ أسۍ چھِنہ شانگسٕے۔ کیٛاہ چھِ؟ أسۍ چھِ شانگسٕے۔ مگر ہُمن چھُنہٕ مسجد پاکس منٛز بتہٕ کھیوٚن جٲیز۔ ییٚلہِ چون کھٔزٕر حلال گوٚو، ہُمۍ سٕنٛز ٲلوٕ کیٛازِ گٔے نہٕ حلال؟ ارے مسلہٕ چھُنہ، ییٚلہِ چون کھٔزٕر تہِ گوٚو حلال، کیل تہِ گٔے حلال، جوٗس ڈبہٕ تہِ گوٚو حلال، ہُہ تہِ گوٚو حلال، ہُمۍ سُنٛد گنڈٕ کیٛازِ چھُنہٕ حلال؟ وٕچھِو ناجٲیز کر چھُ۔ ناجٲیز چھِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ لُکھ بے ادبی سان کھیٚیَن۔ قٲلیٖن چھِ رۄپیَن 4 لَچھَن آمٕتۍ۔ یُتھُے بَتہٕ آو شیرنہٕ، اچھا، قٲلیٖنَن چھُ رنٛگٕے بدلیومُت، یِمَن گوٚو سورُے زرٕد۔ یُتھ بَتہٕ کھیوٚن چھُ مسجد پاکَس منٛز ناجٲیز۔ اگر کھٮ۪مو کُکُن کھیٚیِو، پٔتمٮ۪ن صفن چھُنہٕ زیادٕ آسان، بُتھمٮ۪ن صفن منٛز چھِ فرشتہٕ تہِ عبادت کران، لُکھ تہِ۔ یِکُن مہ کھیٚیِو کینٛہہ، بلکہِ کُکُن۔ بیٚیہِ کٔرِو دسترخوانُک انتظام۔ اصل پٲٹھۍ ہٮ۪کو کھٮ۪تھ، اصل پٲٹھۍ ہٮ۪کو۔ رسول رحمت علیہ الصلوۃ والسلام ٲسۍ پانہٕ اعتکافس منٛز کتہِ کھٮ۪وان چٮ۪وان؟ بیٚیہِ چھِ طحاوی شریفس منٛز دپان، رٔنِتھ ماز اوس واتان، بٕزِتھ ماز کتہِ ٲسۍ کھٮ۪وان؟ حضوٗرو چھِ سانہِ خٲطرٕ شریعت آسان بنٲومٕژ۔ ژٕ کیٛاہ چھُکھ ہُمِس دپان، نہ حظ، ژٕ آوُکھ مسجد پاکس منٛز بتہٕ کھیٚنہِ؟ ارے، حضوٗر کی سنت ہے، لہذا مہ کر لڑٲے، مہ کر یِمن چیٖزن پٮ۪ٹھ۔ ییٚتہِ تٔمۍ سٕنٛز ٲلوٕ حلال، تتہِ چٲنۍ افطار پارٹی تہِ حلال، ہۄتھ تہِ حدیث، یتھ تہِ حدیث۔ اسہِ چھےٚ لڑٲے کرٕنۍ؟ تیٚلہِ مےٚ حظ چھُ تماکیُک عادت۔ کیٛاہ چھُم؟ بہٕ حظ مارٕ۔ اگر نہٕ گوٚو، مےٚ نیرن نہٕ 10 پۄہر، بالکل دِمہوے ژےٚ اجازت۔ تموک چنس نہٕ۔ وۄنۍ چھے ژےٚ مجبوٗری۔ وۄنۍ چھے ژےٚ، ژٕ چھُکھ دپان، یا چھم آبِ حیات گرٕ واجِنۍ کلہٕ دادِ خٲطرٕ، یا چھُم آبِ حیات یِہوٚے جٔجیٖر۔ یِمو دۄیو کٔر نہٕ مےٚ آز تام بے وفٲیی، خاندارِنۍ ما کرٮ۪م، مگر یہِ جٔجیٖر کرٮ۪م نہٕ بے وفٲیی۔ تیٚلہِ شریعت ونہِ، اگر ژٕ یوٗتاہ مجبوٗر چھُکھ کہِ ژےٚ شوٗبی نہٕ، ژٕ شوٗبکھٕے نہٕ اَمہِ جٔجیٖر بغٲر، ییٚمہِ ساتہٕ ژےٚ قضایہِ حاجت کرنہِ آسی نیرُن، یا تہٕ تو پِٹھُ بیٚہہ گٔنٛڈِتھ، جٔجیٖر ٹھُک پٔتۍ کِنۍ، نٔلۍ چھُ لگاو ٲسس، دۄنوَے کامہِ کٔرِکھ۔ دۄنوَے۔ وۄنۍ دٔپِکھ، نہ حظ، بہٕ پرٛارٕ جٔجیٖر خٲطرٕ الگ ٹایم۔ نہ، اگر ژٕ جٔجیٖر خٲطرٕ پرٛاریوکھ، اعتکاف پھُٹ ژھۄپہٕ کٔرِتھ۔ نہ سا، مےٚ پھُٹا، مےٚ پھُٹا اعتکاف؟ نہ حظ، بہٕ دِمہٕ سا پھُٹنہٕ، بہٕ چَمہٕ تہِ، اَژٕ تہِ، چَمہٕ تہِ، اَژٕ تہِ، چَمہٕ تہِ، اَژٕ تہِ، بہٕ دِمَس نہٕ پھُٹنہٕ۔ اَدٕ سۄ گٔے وۄنۍ چٲنۍ کَتھا۔ مگر ییٚلہِ ژٕ رۄبَس پرٛژھکھ میون اعتکاف، تَتہِ آسہِ نہٕ نامَے اعمالَس سُہ لیکھِتھ، تَتہِ آسہِ جٔجیٖر وَل تہِ جٔجیٖر لیکھِتھ، باقٕے نہٕ۔ اگر ژےٚ مجبوٗری چھے۔ نہ حظ، بہٕ چَمہٕ ہا کیوٮ۪نڈر، بہٕ نہ حظ بَچہٕ اَمہِ بغٲر۔ شریعت وَنی ژےٚ، ژےٚ چھُے نٮ۪بر نیرُن قضایہِ حاجتہٕ خٲطرٕ، یُتھُے ژٕ دروازٕ نٮ۪بر درٛاوُکھ، دِ ژٕ اَتھ نار دٲرِتھ۔ کَتھ؟ اَتھ سگریٹس۔ یہِ زالی چون ٲس، ژٕ زال اَمیُک ٲس۔ پکان چھُکھ ژٕ کوٚت؟ بیٚیہِ چھُو تۄہہِ عادتھٕے یِمن، یہِ ہسا کیٛاہ چھُ آسان، یُتھُے أسۍ یہِ ہسا باتھ روٗمن منٛز گژھان، تتہِ چھُ آسان پیشاب کم تہٕ بِٹہٕ آسان، تتہِ چھِ بِٹہٕ یہِ ہسا آسان۔ کیٛازِ؟ ییٚمِس یہِ بٮ۪مٲرۍ چھَنہ آسان، ییٚمِس حظ کیٛاہ چھُ آسان؟ أمِس چھُنہٕ زیادٕ پکان ہُہ کینٛہہ، أمِس چھُ ڈاکٹر صٲبن تھوٚمُت ؤنِتھ، اتھ گژھِ زور پٮ۪ٹھٕ گژھُن۔ ژٕ آوُکھ ژٕ بیت الخلا، ژٕ ہیٚککھ دۄنوَے کامہِ کٔرِتھ، ایک تیر سے دو شکار۔ وۄنۍ دَپٮ۪س ژٕ، نہ، مےٚ چھُ 200 سگریٹ ڈبہِ أنمٕژ، یہِ ما گژھِ ضایع؟ وۄنۍ کَرٮ۪کھ ژٕ اَمہِ خٲطرٕ 2 مِنٹ کیٛاہ؟ اگر ژےٚ 2 سیکنڈ کٔرِتھ، چون اعتکاف ضایع۔ چون اعتکاف؟ نہ حظ، مےٚ چھُ پیسٹ عادت کرنس، بہٕ کِتھ کٲٹھۍ کرٕ؟ اَمہِ خٲطرٕ نٮ۪بر نیرُن چھُنہٕ جٲیز، وۄنۍ چھُ ژےٚ وضوٗ کرُن۔ یُتھُے ژٕ مسجد پاک نٮ۪بر درٛاکھ، لگاو دنٛدس منٛز کیٛاہ سا، دۄہلہِ نہٕ کینٛہہ، کر؟ افطار پتہٕ حظ، دۄہلہِ نہٕ، کر ژٕ، ژٕ ہیٚککھ چلتے چلتے ہیٚککھ ژٕ یہِ کٲم کٔرِتھ۔ علماہو چھے ژےٚ آسٲنی تھٲومٕژ۔ علامہ چھے ژےٚ آسٲنی تھٲومٕژ۔ البتہ پیٚو مےٚ اکھ کتھا ضمنی یاد، ییٚمِس چھُ نٮ۪بر بلا ضروٗرت نیرُن، نیٚبٕرۍ موٗد کنہٕ۔ تیٚلہِ البتہ چھُ اعتکافس اکھ قٕسم نفل، رِوایتن منٛز چھُ نفل اعتکافس ہیٚکِکھ ژٕ جنازٕ تہِ پٔرِتھ، بٮ۪مارس تہِ خبرِ گٔژھِتھ، گُپن تہِ ژلنٲیِتھ، انسان تہِ ژلنٲیِتھ، جِن تہِ ژلنٲیِتھ، مگر سۄنت اعتکاف چھُ ژےٚ سورُے کتہِ؟ صرف ہیٚککھ ژٕ پننہِ مسجد بیٚیِس مسجد جمعہ خٲطرٕ گٔژھِتھ، باقٕے نہٕ۔ مسجد منٛز ہیٚککھ ژٕ نٮ۪بر غسلہٕ خٲطرٕ نیٖرِتھ، غسلِ جنابت، وضو خٲطرٕ نیٖرِتھ، استنجا خٲطرٕ نیٖرِتھ، استنجا، اُلٹی آیی، یہِ اُلٹی نٮ۪بر ترٛاونہٕ خٲطرٕ، باقٕے نہٕ کُنہِ چیٖز خٲطرٕ، کُنے چیٖز خٲطرٕ نہٕ۔ لہذا تِم چیٖز مہ بنٲیِو عادت کینٛہہ، کروا کوٗشِش انشاءاللہ۔ وۄنۍ چھُو مسجد پاکس منٛز سٲری، وۄنۍ آوُس بہٕ تہِ تُہنٛدِس گامس منٛز کٔژِ لٹہِ؟ بہٕ تہِ آوُس اوترٕ پٮ۪ٹھ دۄیہِ ترٛیٚیہِ لٹہِ۔ وۄنۍ ؤنِو، کُس کُس چھُ یتھ مسجد پاکس منٛز اعتکاف بیہنہٕ کِس پروگرامس؟ کُس کُس چھُ؟ اللہ وٲلۍ چھِنہ پتہٕ یہِ آسان تشکیٖل کران، ؤنِو کُس دِیہِ 3 دۄہ؟ تِمن چھُ پٮ۪وان۔